أنا الفقير إلى رب البريات، أنا المسيكين في مجموع حالات، أنا الظلوم لنفسي وهي ظالمتي، والخير إن يأتنا من عنده ياتي. لا أستطيع لنفسي جلب منفعة، ولا عن النفس لي دفع المضرات. السلام عليكم ورحمة الله وبركاته. نحمده ونصلي ونسلم على رسوله الكريم، أما بعد. قال المؤلف: قول الصحابي. القاعدة الأولى: قول الصحابي فيما لا نص فيه يعتبر حجة إذا لم يخالفه غيره. القاعدة الثانية: قول الصحابي إذا اشتهر ولم يخالفه أحد يكون إجماعا وحجة. القاعدة الثالثة: إذا اختلف الصحابة في مسألة ما رجع إلى الأصل ولا يقدم قول بعضهم على بعض. القاعدة الرابعة: إذا اختلف الصحابة في مسألة ما على قولين فإن القول الذي فيه أحد الخلفاء الراشدين أرجح من القول الآخر. القاعدة الخامسة: الصحابي أدرى بمرويه من غيره. القاعدة السادسة: إذا خالف الصحابي ما رواه فالعبرة بما رواه لا بما رأى. اہل حدیثن ہٕنٛدِس فقہ کِس بارس منٛز یِم اصوٗل أسۍ پران چھِ، تِمن منٛز چھِ آز یتھ مجلس منٛز اسہِ برونٛٹھ کنٮ۪تھ زٕ ٹاپک۔ گۄڈٕنیُک چھُ قول الصحابی کِس بارس منٛز تہٕ دوٚیِم چھُ نسخ کِس بارس منٛز۔ تہٕ انشاءاللہ یِم زن یِم اصوٗل تہٕ قواعد منتخب کرنہٕ آمٕتۍ چھِ، یِہُنٛد مختصر مفہوٗم بیان کرنٕچ کرو یتھ مجلس منٛز کوٗشش۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے رُت سمجھنُک توفیق۔ صحابہ رضی اللہ عنہم ہٕنٛدِس بارس منٛز تہِ چھُ اکھ اشکال اکھ عوامس منٛز، یُس زن تُہۍ بوزان ٲسِو کہِ صحابہ رضی اللہ عنہم، تِہنٛدِ قولٕچ یا تِہنٛدِ سُنتٕچ یتھ أسۍ ونو حجیت، وننہٕ چھِ یِوان کہِ اہل حدیث ہسا چھِ اتھ انکارس۔ دوٚیمٮ۪ن لفظن منٛز ونو کہِ وننہٕ چھُ یِوان کہِ اہل حدیث چھِنہٕ صحابی سٕنٛدٮ۪ن اقوالن یا صحابن ہٕنٛدٮ۪ن طریٖقن، مطلب، معتبر سمجھان۔ تہٕ کینٛہہ چھِ پتہٕ اتھ عامیانہٕ شکل ییٚمہِ آیہِ دِوان، تِم چھِ دپان اہل حدیث چھِنہٕ صحابنٕے مانان، یِتھ پٲٹھۍ تُہۍ بوزان تہِ ٲسِو بعضے۔ تہٕ یہِ چھُ عجوٗبہ، اہل حدیثن ہٕنٛز یۄس دعوت چھِ، اگر أسۍ ونو اہل حدیث، ساروی کھۄتہٕ اول جماعت اہل حدیثن ہٕنٛز چھِ صحابہ۔ دوٚیِم ییٚمہِ ساتہٕ چھُ سلف، یتھ أسۍ دعوت سلفیت ونان چھِ، تتھ منٛز تہِ چھِ ساروی کھۄتہٕ سرِ فہرست جماعت صحابہ۔ وۄنۍ یۄس جماعتٕے آسہِ سلفن ہٕنٛدِ دعوتٕچ قائل، ییٚمہِ گۄڈٕنیُک صف چھُ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تس متعلق کِتھ پٲٹھۍ ہیٚکہِ صحیح ٲسِتھ یہِ ونُن کہِ یِم چھِنہٕ صحابنٕے مانان؟ تہٕ بہرحال، وۄنۍ ییٚمہِ ساتہٕ أسۍ علمی طور یِمو، چوٗنٛکہِ علمی طور چھُ وننہٕ یِوان کہِ اہل حدیث نسا چھِنہٕ صحابن ہٕنٛدِس قولن مانان یا تِہنٛدٮ۪ن سُنتن مانان، تہٕ سُہ چھُ رد گژھان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اہل حدیثن ہٕنٛدِس قواعدن ہٕنٛدِس بارس منٛز یۄس یہِ کِتاب لیکھنہٕ آمٕژ چھِ، اتھ منٛز چھُ چیپٹر اکھ قول الصحابی۔ یہِ عنوان اننہٕ سۭتۍ، یعنی قول الصحابی سۭتۍ چھُ مُراد صحابی سُنٛد فرمان، تہٕ تِہنٛدِس فرمان کِس بارس منٛز اننہٕ سۭتۍ چھُ مؤلف یژھان اسہِ تِمن اصوٗلن تہٕ قواعدن ہٕنٛز زانکٲری دیُن، یِم زن قولِ صحابہ کِس حجیت کِس بارس منٛز اہل حدیثو چھِ اختیار کٔرمٕتۍ۔ تہٕ یہِ اگر ییٚمہِ ساتہٕ یہِ معتبر چھُ، امِچ اعتباریت کِتھ پٲٹھۍ چھےٚ، تِکیازِ اتھ منٛز چھِ تفصیٖل آسان، پرٛٮ۪تھ کُنہِ مسلس منٛز چھِ تفصیٖل آسان، حتیٰ کہِ قرآنِ کریٖم کِس بارس منٛز تہِ چھِ تفصیٖل۔ یعنی قرآنِ کریٖم ییٚمہِ ساتہٕ أسۍ ماننٕچ کتھ چھِ کران، قرآنِ کریٖم ماننہٕ کِس بارس منٛز تہِ چھِ قواعدن منٛز تفصیٖل۔ وۄنۍ ییٚلہِ قولِ صحابیٕچ کتھ آسہِ، تہٕ اتھ ماننہٕ کِس بارس منٛز تہِ چھِ قواعدن منٛز تفصیٖل۔ یعنی واریاہ قواعد چھِ یِم زن واریاہن پہلوون پٮ۪ٹھ کتھ چھِ کران۔ فی الحال گۄڈٕنیُکُے نۄقطہٕ یُس اسہِ ذہن نشیٖن گژھِ گژھُن، سُہ گوٚو یِہوٚے کہِ یُس زن یہِ غلط فہمی پھٲلاونہٕ یِوان چھِ، یا کانٛہہ سُہ اہلِ حدیث آسہِ پانہٕ تہِ بعضے امہِ غلط فہمی ہُنٛد شکار، تہٕ یِتھ پٲٹھۍ زن عام اہلِ حدیث چھُ ونٲنی، تٔمِس اگر ونو، مطلب، دیٖنٕکۍ یِم زن مصدر تہٕ حجت چھِ، سُہ چھُ ونان قرآن و حدیث۔ حتیٰ کہ سُہ چھُنہٕ مزید یِم زن فرعی زٕ دلیل چھِ، اجماع تہٕ قیاس، سُہ چھُنہٕ تِمن ہُنٛد واقف تہِ آسان کینٛہہ۔ ییٚلہِ واقف آسہِ نہٕ، جاہل الشیء منکرہ، ییٚلہِ اکھ انسان کُنہِ چیٖزس زانہِ نہٕ، سُہ چھُ تتھ، یُس نہٕ یتھ زانہِ، سُہ کیٛاہ تس مانہِ۔ تہٕ یِم چیٖز چھِ گژھان۔ تہٕ یِتھ پٲٹھۍ ہیٚکہِ کانٛہہ اہلِ حدیث تہِ تیُتھ ٲسِتھ، یُس دپہِ، ییٚلہِ ونوس ہے صحابی سُنٛد قول چھُ حجت، سُہ دپہِ، سُہ کِتھ پٲٹھۍ؟ حجت ہے چھُ قرآن و حدیثٕے یوت۔ تہٕ یِتھ پٲٹھۍ ہیٚکہِ یہِ پننہِ تنگ علمی ہُنٛد یا کم علمی ہُنٛد یا تنگ نظری ہُنٛد ثبوت دِتھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ علمی طور مگر وٕچھو، یہِ چھُنہٕ صحیح کینٛہہ، چاہے یہِ اہلِ حدیث پانہٕ آسہِ کانٛہہ سونٛچان یا غٲر آسہِ اَمہِ قٕسمٕچ غلط فہمی پھٲلاوان، دُشوَے چیٖز چھِ غلط۔ یَتھ بارَس منٛز کہِ اہلِ حدیث کیٛاہ چھُ صحابن ہٕنٛدِس قولن ہُنٛد اعتباریتُک منکر۔ الحمدللہ، اہل الحدیث چھِ صحابن ہٕنٛدٮ۪ن اقوالن تہٕ تِہنٛدٮ۪ن سُننن ہٕنٛدۍ قائل تہٕ فاعل۔ وۄنۍ چھِ یہِ چیٖز کہِ یِتھ پٲٹھۍ باقین نِش چھِ اتھ متعلق پنٕنۍ قواعد و اصوٗل، اہل الحدیثن نِش تہِ چھِ قواعد و اصوٗل۔ تہٕ اہل الحدیثن نِش کۄم قواعد و اصوٗل چھِ، تِموٕے منٛز چھِ یِم شےٚ قاعدٕ، یِم زن اسہِ برونٛٹھ کنہِ چھِ۔ یِم چھِنہٕ ییٖتی کینٛہہ، یِم چھِ واریاہ، واریاہ قواعد۔ وۄنۍ گوٚو، چوٗنٛکہِ یہِ چھُ مضموٗنٕے سون، یہِ چھُ اکھ سُہ فایل ہِش کھولان اسہِ برونٛٹھ کنٮ۪تھ یا توجہ سون مبذول کران یِمن علومن کُن، تہٕ سُے چھُ مقصد ییٚمہِ درسی سلسلُک۔ القاعدۃ الاولیٰ، گۄڈٕنیُک قاعدٕ یُس چھُ، سُہ چھُ قول الصحابی، صحابی سُنٛد قول، فیما لا نص فیہ، تتھ بارس منٛز یتھ منٛز نہٕ نص آسہِ، یعتبر حجہ، سُہ یی معتبر زاننہٕ حجت، یا دوٚیمٮ۪ن لفظن منٛز سُہ یی زاننہٕ حجت۔ اذا لم یخالفہ غیرہ، ییٚلہِ نہٕ تٔمِس صحابیس بیٛاکھ آسہِ مخالفت کران، یا دوٚیمٮ۪ن لفظن منٛز ییٚلہِ نہٕ تٔمِس صحابی سٕنٛدِس تتھ کلامس بیٚیِس صحابی سُنٛد کلام آسہِ مخالف گژھان۔ گۄڈٕنیتھٕے صحابی کس چھِ ونان؟ سُہ چھُ الحمدللہ تۄہہِ بار بار بوٗزمُت، الذی ادرک النبی صلی اللہ علیہ وسلم مؤمنا بہ ثم مات علی الاسلام، ولو تخللت ذلک المعاصی والردہ۔ یعنی یُس نبی صلی اللہ علیہ وسلم لبہِ ایمان کِس حالتس منٛز، تہٕ امہِ پتہٕ گژھِ تٔمۍ سُنٛد وفات ایمانس پٮ۪ٹھٕے، تہٕ اگرچہِ اتھ درمیان کم تہِ گۄناہ منٛزٕ یِن یا حتیٰ کہ ردت تہِ یی، ارتداد تہِ اگر یی، تمہِ باوجوٗد ییٚلہِ سُہ ایمانس پٮ۪ٹھ تٔمۍ سُنٛد وفات گژھِ، سُہ چھُ صحابی۔ أمِس صحابی سُنٛد قول یُس چھُ، مگر ییٚتنَس آیہِ زٕ کلام۔ اکھ کلام آو فیما لا نص فیہ، یتھ منٛز نہٕ کانٛہہ نصِ شرع، نص سۭتۍ کیٛاہ چھُ آسان ڈاکٹر صٲب مُراد؟ قرآن یا صحیح حدیث، یعنی قرآن و سنتُک بیان۔ ییٚلہِ گوٚو ییٚتنَس درٛاو گۄڈٕنیُک شرط۔ مثلاً کانٛہہ شخص آسہِ، سُہ افراط و تفریط کیٛاہ چھُ آسان؟ افراطس منٛز وَنہِ کانٛہہ اِنسان، صحابی سُنٛد قول آو، بہٕ مانہٕ، اگرچہِ سُہ قرآن و سنتس خلاف تہِ گژھِ، مثال کے طور پر۔ تہٕ یِتھۍ چیٖز چھِ گٔمٕتۍ تہِ بعض جایَن۔ تفریط چھُ یہِ چیٖز کہِ کانٛہہ اِنسان دَپہِ، بہٕ مانہٕ نہٕ کُنی جایہِ صحابی سُنٛد کلام۔ یہِ چھُ تفریط، یہِ چھُ اِنکارس کُن پکان۔ ہُہ چھُ ماننہٕ کِس بارس منٛز غلوس کُن گژھان۔ اعتدالٕچ وتھ چھِ یِہے کہِ صحابی سُنٛد کلام وٕچھو أسۍ گۄڈٕنیتھ تتنس، ییٚتنس قرآن و سنتُک بیان آسہِ نہٕ۔ تِکیازِ؟ چوٗنٛکہِ قرآن و سنت چھُ اصل، تِم چھِ اصوٗلی تہٕ بُنیٲدی حجت یا دلیل۔ ییٚلہِ تِم آسن، نۄم چھِ پتہٕ فروعات، چاہے اجماع ٲسۍتن، قیاس ٲسۍتن، پتہٕ قولِ صحابی، یِم چھِ پتہٕ فروعات۔ یِم چھِ پتہٕ ثانوی، سیکنڈری درجہٕ تھاوان۔ اس لیے یِمن کُن پیٚیہِ تیٚلہِ گژھُن، ییٚلہِ نہٕ اصل موجود آسہِ۔ توے کِنٮ۪تھ آو فیما لا نص فیہ۔ أتنی ترِ فکرِ کہِ اہل الحدیثن ہُنٛد منہج کِتھ پٲٹھۍ چھُ اتھ بارس منٛز بیٚین نِش مختلف آسان۔ بہٕ چھُس نہٕ ونان کہِ اہل الحدیثن ورٲے کیٛاہ چھُنہٕ کٕہٕنۍ تہِ اتھ مانان۔ الحمدللہ واریاہ چھِ تِم یِم زن مذاہب اربعن منٛز چھِ وابستہٕ، مگر تمہِ باوجوٗد چھِ تِم تہِ یہِ شرط مانان کہِ آ، ییٚتنس نصِ قرآن و سنت آسہِ، تتنس کیٛاہ چھُ ضروٗرت کہِ انسان گژھِ قولِ صحابیس کُن۔ مگر کینٛہہ ہٮ۪کن تِم یِم زن افراط و تفریطٕکۍ شکار آسن، یِتھ پٲٹھۍ مےٚ عرض کوٚر۔ گوٚو، اہل حدیثن ہُنٛد اصوٗل چھُ کہِ یتھ بارس منٛز قرآن و سنتُک نص آسہِ نہٕ، یعنی بیان آسہِ نہٕ، تتھ بارس منٛز چھُ صحابی سُنٛد کلام کیٛاہ؟ یعتبر حجت۔ کیٛاہ چھُ سُہ؟ حجت۔ گوٚو، یہِ ونُن کہِ اہل حدیث چھُنہٕ قولِ صحابی مانان، یہِ چھُ یا تہٕ جہالت، نتہٕ چھُ آسان عناد۔ جہالت، یعنی یہِ چھُنہٕ زانٲنی اہل حدیثن ہٕنٛدۍ قواعد و اصوٗل۔ نتہٕ چھُ عناد، عناد گوٚو یہِ کہِ أمِس آسہِ پتہ تہِ بعضے، مگر اٹیک کرنہٕ خٲطرٕ آسہِ یہِ حقس نِش أچھ تُلان تہٕ اَمہِ پتہٕ آسہِ دپان، نہ سا، ژٕ وَن تہٕ توتہِ مانَتھ بہٕ کہِ ژٕ چھُکھ نہٕ مانٲنی۔ سُہ گوٚو عناد پَتہٕ۔ اذا لم يخالفه غيره، ییٚمہِ ساتہٕ تَتھ بیٛاکھ کانٛہہ مخالفت آسہِ نہٕ کران۔ اگر وۄنۍ تَتھ گوٚو، ییٚتنَس آیہِ زٕ شرط۔ گۄڈٕنِچ کَتھ گٔے ثٲبِت اَمہِ قاعدٕ سۭتۍ کہِ اہل الحدیث چھِ قولِ صحابہ یا صحابی مانان۔ یہِ گٔے گۄڈٕنِچ کَتھ ثٲبِت۔ اَمہِ پَتہٕ آیہِ اَتھ منٛز زٕ شرط أتھۍ قاعدَس منٛز، حالانکہِ مزید قواعدَن منٛز گژھِ مزید ضوابطن تہٕ شروٗطن ہٕنٛز وضاحت۔ مگر ییٚتنَس گٔے زٕ وضاحت یَتھ منٛز کہِ اَکھ گوٚو یہِ صحابی سُنٛد قول گوٚژھ آسُن تَتھ بارَس منٛز یَتھ منٛز نصِ قرآن یا نصِ حدیث آسہِ۔ اگر تِم زٕ چیٖز ٲسۍ، تیٚلہِ کَرو فوراً کور کُن رجوع؟ تِمَن کُن، نصِ قرآن تہٕ نصِ حدیثَس کُن۔ دوٚیِم آو یَتھ منٛز کہِ تٔمِس گوٚژھ نہٕ بیٛاکھ مخالفت آسُن کران۔ اگر اَسہِ ثٲبِت گوٚو کہِ تٔمِس صحابیَس چھُ کانٛہہ مخالفت کران، تیٚلہِ گژھِ اَتھ بارَس منٛز بدل مسلہٕ، تیٚلہِ گژھِ بیٚیِس کُنَتھ یہِ پَکہِ یہِ مسلہٕ۔ اگر تٔمِس اتفاق ٲسۍ کران، تیٚلہِ تہِ چھُ بدل مسلہٕ۔ یِم چھِ ترٛےٚ مسلہٕ ییٚتنَس بنان۔ صحابی سٕنٛدِس قول کِس بارس منٛز ییٚلہِ حجیتس یہِ شرط لگاونہٕ آو کہِ تٔمِس گوٚژھ نہٕ آسُن بیٛاکھ مخالفت کران، یِم چھِ اَتنَس نیران ترٛےٚ مسلہٕ۔ نمبر 1، تٔمِس چھُ کانٛہہ کران مخالفت۔ نمبر 2، تٔمِس چھِ سٲری کران موافقت۔ نمبر 3، اَسہِ چھُنہٕ یہِ برونٛٹھ کُنُے یِوان کہِ أمِس کٔر کٲنٛسہِ مخالفت۔ اگر تٔمِس کٲنٛسہِ مخالفت کٔر، سُہ کیس تہِ چھُ الگ، تَتھ مُتعلِق سپدِ تَمہِ ساتہٕ کَتھ۔ اگر تٔمِس سۭتۍ موافقت لوٗکھ چھِ کران، تَتھ تہِ چھُ پَنُن اَکھ درجہٕ الگ، تَتھ مُتعلِق یی برونٛٹھ کُنَتھ کَتھ۔ فی الحال اگر اَسہِ کانٛہہ قول برونٛٹھ کُن آو، اَسہِ آیہِ نہٕ کٲنٛسہِ صحابی سٕنٛز اَتھ بارَس منٛز مخالفت برونٛٹھ کُن، یہِ بَنیو حجت۔ گوٚو حض واضح؟ گوٚو ترٛےٚ کَتھ تَرِ ییٚمہِ قاعدٕ سۭتۍ فِکرِ۔ نمبر 1، یہِ کہِ صحابی سُنٛد قول چھُ حجت اہل الحدیثن نِش۔ نمبر 2، اَتھ خٲطرٕ چھُ مگر ضروٗری، اَتھ منٛز گوٚژھ نہٕ نصِ قرآن تہٕ نصِ حدیث آسُن۔ اگر تہِ اوس، تیٚلہِ چھُ سُہ اصل فرع ترٛٲوِتھ پَزِ اِنسانَس، یا تابع ترٛٲوِتھ پَزِ اِنسانَس فوراً اصلَس کُن رجوع کَرُن۔ بیٛاکھ کَتھ آیہِ اَتھ منٛز کہِ اَتھ گوٚژھ نہٕ مخالفت کانٛہہ آسُن کَران۔ ییٚلہِ اَسہِ نِش کانٛہہ مخالفت آیہِ نہٕ، تیٚلہِ چھُ یہِ حجت۔ پَتہٕ مخالفت کِس بارَس منٛز کیٛاہ چھُ، سُہ یی برونٛٹھ کُن۔ یُس یہِ ییٚتنَس وَنان چھِ أسۍ حجت، وۄنۍ ییٚمہِ ساتہٕ کانٛہہ شخص کَرِ فوراً سوال، رسول صلی اللہ علیہ وسلم فرموو، "ترکت فیکم امرین۔" سُہ کَرِ سوال، دَپہِ، ییٚلہِ مطلب، رسول صلی اللہ علیہ وسلم فرموو، "مےٚ ترٛٲے تۄہہِ اَندر زٕ چیٖز"، یہِ قولِ صحابی کَپٲرۍ کِنۍ بَنیو حجت؟ اَتھ منٛز، اَتھ ییٚمہِ ساتہٕ أسۍ جوابَن کُن یِمو، أسۍ دَپو تٔمِس، گۄڈٕنیتھٕے وٕچھو أسۍ، اَمہِ برونٛٹھ چھِ اجماع تہٕ قیاسٕچ تہِ کَتھ کرنہٕ آمٕژ۔ تَتھ حدیث مبارکس منٛز چھُنہٕ اجماع تہٕ قیاسُک تہِ تذکرٕ۔ اس لیے یِتھ پٲٹھۍ اجماع تہٕ قیاس چھُ گژھان فرعی طور یا ذیلی طور ثٲبت، یِتھے پٲٹھۍ چھُ پتہٕ قولِ صحابی تہِ ذیلی طور ثٲبت گژھان۔ گوٚو، یُس سُہ حدیث چھُ، "ترکت فیکم امرین"، تَتھ منٛز چھُ اصلی مُراد یِم زَن اصوٗل یا بُنیٲدی دٔلیٖل، یِتھ پٲٹھۍ قرآنِ مجیدس مُتعلق چھُ رب فرمان، "تبیانا لکل شیء"، یہِ ہسا چھُ پرٛٮ۪تھ کُنہِ چیٖزُک بیان۔ مگر ییٚمہِ ساتہٕ أسۍ تفصیٖلی طور ژھانٛڈو، واریاہ چیٖز تِم نیرن نہٕ تَتھ منٛز۔ تِم چھِ پتہٕ یا تہٕ حدیث مبارکن منٛز ثٲبت گژھان، تہٕ حدیث مبارکن کُن چھُ قرآنِ مجیدسٕے منٛز اِشارٕ کرنہٕ آمُت کہِ تُہۍ کٔرِو تَمِچ پیروی رسول صلی اللہ علیہ وسلمس۔ گوٚو، اِنڈایریکٹلی چھُ بنان سُہ قرآنِ مجیدُک بیان۔ اچھا، اَمہِ پتہٕ چھُ پتہٕ قرآنِ کریٖمس منٛز اَسہِ اجماعُک تہِ، قیاسُک تہِ حدیث مبارکن اندر۔ گوٚو، پتہٕ چھِ، یہِ چھُ اکھ سُہ چین اکھ بنان، اکھ سلسلہٕ اکھ بنان، یُس نہٕ اکھ أکِس نِش الگ چھُ۔ ییٚلہِ تَمہِ آیہِ أسۍ نِمو، تیٚلہِ چھُ بنان قرآن تبیانا لکل شیء۔ نتہٕ اگر أسۍ نِمو أسۍ یِتھے پٲٹھۍ کہِ قرآن ہسا چھُ پرٛٮ۪تھ کُنہِ چیٖزُک بیان، تیٚلہِ چھُنہٕ یہِ صحیح اَمہِ آیہِ وَنُن سانہِ خٲطرٕ کینٛہہ۔ تہٕ وۄنۍ چھِ پتہٕ علماء اَتھ خٲطرٕ لفظ استعمال کران، حجت، قولِ صحابی یُس حجت چھُ، تِم چھِ دَپان، "لا بالذات انما بالغیر۔" حجتس ہسا چھِ زٕ قٕسم۔ اکھ گوٚو یتھ أسۍ وَنان چھِ بذاتہ، بذاتِ خود، پانہٕ چھُ یہِ چیٖز حجت، پانہٕ چھُ حجت قرآن، پانہٕ چھُ حجت سُنت۔ تہٕ مگر حجت بالغیر، یعنی بیٚیہِ اعتبار، یا بیٚیو قرائنو، بیٚیو وجوہاتو کِنٮ۪تھ چھِ یہِ بنان حجت، بیٚیو وجوہاتو کِنۍ چھِ یہِ حجت بنان۔ علامہ ابن القیم رحمۃ اللہ علیہ چھُ اعلام الموقعینس اندر اتھ بارس منٛز لیوٗکھمُت واریاہ کینٛہہ تفصیٖل۔ تِم چھِ لیکھان، "لحجیة قول الصحابی 46 وجہا۔" فرمان، صحابی سٕنٛدِس قولس حجت آسنس چھِ 46 وجہ۔ کٔژ؟ لاگو تیٚلہِ آز تِمے پَرٕنۍ۔ پٔرِو اعلام الموقعین پانہٕ، ہاں؟ اَکھتُے گوٚو یہِ اساینمنٹ، آیندٕ گوٚژھ آسُن تَمیُک مۄختصر برونٛٹھ کَنہِ ییٚتنَس۔ مۄختصر۔ یُس یوٗتاہ مۄختصر ہیٚکہِ کٔرِتھ، سُہ گوٚو تیوٗتاہ زیادٕ بہتر۔ کہِ علامہ ابن القیم رحمۃ اللہ علیہ لیکھان کہِ صحابی سُنٛد قول حجت آسنس ہسا چھِ 46 وجہ یا 46 اسباب چھِ یتھ بُنیادس پٮ۪ٹھ تِہُنٛد کلام چھُ حجت۔ تِم چھِ کیٛاہ؟ تُہۍ وٕچھِو تتھ منٛز۔ مثلاً، ترٛےٚ دِمہٕ بہٕ، یتھ أسۍ ونان چھِ فارسی چہِ عبارت، مُشتِ نمونہ از خروارے، کُنہِ بڑِ ڈیرٕ پٮ۪ٹھ تھوڑا کینٛہہ نموٗنہٕ۔ تَتھ منٛز ییٚمہِ ساتہٕ أسۍ وٕچھو، تِمن منٛز چھِ تِم، والذین اتبعوہم بإحسان رضی اللہ عنہم ورضوا عنہ، یعنی مۄختصر یُس تَمیُک چھُ، تِم ہسا چھِ اہل الرضوان، کیٛازِ آسہِ نہٕ تِہُنٛد کلام حجت؟ اچھا، خیر الناس قرنی ثم الذین یلونہم، اہل القرون المفضلہ، فضیلت والٮ۪ن زمانٕکۍ چھِ تِم باشندٕ تہٕ اہل، ییٚلہِ نہٕ تِہُنٛد آسہِ، تیٚلہِ کُہُنٛد آسہِ حجت؟ یِتھَے پٲٹھۍ چھُ مثلاً تِہُنٛد، مزید استدلالس منٛز چھُ تِہُنٛد، ہم الصادقون۔ سُہ قرآنِ کریٖمس منٛز اللہ تعالیٰ ایٖمان کِس بارس منٛز پٔزیارٮ۪ن ہُنٛد وَنان۔ تہٕ تِم چھِ لیکھان کہِ اَمِکۍ مصداقِ اول چھُ صحابہ، پٔزیٲرۍ آسنٕکۍ۔ تہٕ ییٚلہِ تِم پٔزیٲرۍ چھِ، تِہُنٛد کلام کیٛازِ آسہِ نہٕ حجت؟ یِتھَے پٲٹھۍ تِم کٔژ وجہ لیکھان؟ تِم آسَن انشاءاللہ آیندٕ برونٛٹھ کَنہِ، رب کٔرِن رُت۔ تہٕ اس لیے توٚر اَسہِ فِکرِ کہِ صحابہ رضی اللہ عنہم ہُنٛد کلام چھُ حجت، بشرطے کہِ یہِ آسہِ تَتھ بارس منٛز یَتھ منٛز نہٕ نصِ قرآن و سُنت آسہِ۔ دوٚیِم یہِ کہِ اَتھ آسہِ نہٕ مخالفت کران دوٚیِم صحابی۔ القاعدۃ الثانیہ۔ کتھ بارس منٛز چھِ أسۍ قواعد پران؟ قول الصحابی۔ قول الصحابی اذا اشتهر ولم يخالفه احد يكون اجماعا وحجة۔ یۄس مےٚ اوٚتامَتھ کَتھ وَنے مۄختصر، سۄ چھِ ییٚتنَس۔ قول الصحابی، صحابی سُنٛد قول، اذا اشتهر، ییٚلہِ سُہ مشہوٗر گژھِ، سُہ قول تٔمۍ سُنٛد۔ ولم يخالفه احد، اَمہِ پتہٕ آسہِ نہٕ تَتھ کلامس کٲنٛسہِ أکۍ مخالفت کٔرمٕژ۔ بالفاظ دیٖگر کیٛاہ چھُ تیٚلہِ تَتھ گوٚمُت؟ موافقت۔ اگرچہِ تَتھ وَنو أسۍ اجماع سکوتی، یَتھ وَنان چھِ علماء کہِ مطلب اَتھ چھِ کٔر نہٕ کٲنٛسہِ مخالفتٕے۔ یکون اجماعا و حجہ۔ یہِ اَتھ صوٗرتس منٛز بَنہِ اجماع تہٕ حجت گوٚو ٲسۍتھٕے۔ حجت چھُ سُہ گۄڈَے، ییٚمہِ ساتہٕ أسۍ وٕنکیٚنَس، ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، وٕنکیٚنَس چھُ یہِ کہِ یہِ چھُ مشہوٗر گوٚمُت۔ گوٚو گۄڈٕنِکِس منٛز چھُنہٕ مشہوٗرٕچ کَتھ کِہیٖنۍ۔ تَتہِ نَس تہِ اوس کہِ مخالفت گٔژھ نہٕ ثٲبِت آسٕنۍ۔ مگر ییٚتہِ نَس کانٛہہ اِنسان وَنہِ، اَہن حظ، کٲنٛسہِ صحابی سُنٛد کلام ما چھُ، کیٛاہ پَتہ چھُ یہِ ووتا بیٚیَن صحابَن نِش کہِ تِم کَرٕہَن اَتھ مخالفت۔ تَوَے آو سُہ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ تھاونہٕ۔ تَتھ آو نہٕ تیوٗت، یَتھ أسۍ وَنو، قوت دِنہٕ، ییٖژاہ یَتھ قوت چھِ۔ یہِ کلام چھُ مشہوٗر گوٚمُت۔ ییٚلہِ مشہوٗر گوٚو، مخالفتَس خٲطرٕ چھِ تیٚلہِ جوٲزیت، یۄس مخالفت کَرٕنۍ چھِ۔ تٔمِس چھُ موقعہٕ، سُہ کٔرِن مخالفت، کَتھ چھےٚ گٔمٕژ مشہوٗر۔ پَتہٕ ییٚلہِ نہٕ تٔمۍ تہِ کٔرِتھ تہِ کٔر، بیٚیہِ چھُ صحابہ رضی اللہ عنہم، نعوذ باللہ، مطلب، تِم کَتہِ کَرَن غلطَس پٮ۪ٹھ ژھۄپہٕ؟ تہٕ اس لیے پَتہٕ ییٚلہِ اَتھ مشہوٗر قولَس مخالفت گٔیی نہٕ، حجت چھُ یہِ گۄڈَے ٲسۍتھٕے، مگر وۄنۍ کیٛاہ بَنیو یہِ؟ اجماع تہِ۔ اَتھ ہٮ۪کو أسۍ ؤنِتھ، هذا اقوى من الاول، یہِ چھُ گۄڈٕنِکۍ نِش کیٛاہ؟ زیادٕ قوی۔ گۄڈٕنِکِس تہٕ یَتھ کیٛاہ فرق چھےٚ؟ گۄڈٕنیُک چھُنہٕ تَمہِ آیہِ مشہوٗر گوٚمُت کِہیٖنۍ، اس لیے أسۍ ہٮ۪کو نہٕ تَتھ منٛز اجماعَس کُنَتھ پٔکِتھ۔ البتہ حجیت چھےٚ تَتھ پننہِ جایہِ، ییٚلہِ نہٕ تَتھ مخالفت کٲنٛسہِ کٔر۔ دوٚیِم، یہِ چھُ مشہوٗر گوٚمُت، یَتھ گٔژھ آسٕنۍ مخالفت کٔرمٕژ، اگر کٲنٛسہِ مخالفت کَرٕنۍ آسہِ، مگر سۄ چھَنہٕ گٔمژٕے، اس لیے یَتھ پَتہٕ وَنان چھِ علماء اجماع سکوتی۔ یہِ چھُ اَکھ حجت ٲسۍتھٕے، دوٚیِم چیٖز، یہِ چھُ پَتہٕ اجماع کِس زُمرَس منٛز دٲخل گژھان۔ القاعدة الثالثة، ترٛیٚیِم قاعدٕ۔ اذا اختلف الصحابة في مسألة ما، ییٚلہِ صحابہ اختلاف کرن کُنہِ تہِ مسئلس منٛز، مسألة ما، کسی بھی مسئلے میں، رجع الى الاصل، تمہِ ساتہٕ یی رجوع کرنہٕ اصلس کُن۔ ولا يقدم قول بعضهم على بعض، تِہنٛدٮ۪ن بعض قولن یی نہٕ بعضن پٮ۪ٹھ ترجیح دِنہٕ کینٛہہ۔ اوٚتام گُزریو، گۄڈٕنِکِس منٛز گُزریو عموٗمی پٲٹھۍ صحابی سٕنٛدِ قولُک حجیت آسُن۔ دوٚیمِس منٛز گُزریو، ییٚلہِ سُہ مشہوٗر تہِ گوٚو، مخالفت تہِ کٔر نہٕ کٲنٛسہِ، سُہ بنیو اجماع۔ وۄنۍ چھُ ترٛیٚیِم مسلہٕ اَسہِ برونٛٹھ کُن یِوان، یَتھ منٛز چھُ گوٚمُت اختلاف۔ کانٛہہ مسلہٕ چھُ، یَتھ منٛز صحابہ رضی اللہ عنہمن درمیان گوٚو اختلاف۔ وۄنۍ چھُ اَسہِ مسلہٕ، أسۍ کیٛاہ کرو اختلاف کِس صوٗرتس منٛز۔ یِمے چھِ تِم تفصیٖل آسان، یِم زن الحمدللہ پرٛٮ۪تھ کُنہِ فقہس منٛز، پرٛٮ۪تھ کُنہِ مدرسس، سکوٗلس منٛز چھِ یِم۔ تہٕ الحمدللہ اہل الحدیثن نِش تہِ چھِ یِم۔ تہٕ یِمن پٮ۪ٹھ ییٚلہِ بیٚیِس تہِ نظر آسہِ، تٔمِس تہِ ترِ فِکرِ کہِ اہل الحدیث کیٛاہ چھِ وَنان، گۄڈٕ گوٚژھ اہل حدیثس پانس یہِ واضح آسُن۔ اَمہِ پتہٕ أسۍ کِتھ پٲٹھۍ دِمو تِمو منٛز کٲنٛسہِ ہٕنٛدِس کلامس کٲنٛسہِ پٮ۪ٹھ ترجیح؟ اَسہِ نِش یِہن مُختٔلِف اسباب، مگر تِم چھِنہٕ معتبر تَمہِ آیہِ کینٛہہ۔ مثلاً اَسہِ منٛز یِیہِ کانٛہہ، اگر یِمو منٛز بُزرگ اوس کانٛہہ، تٔمۍ سٕنٛزِ بُزرگی ہُنٛد کرو لحاظ، لۄکُٹ آسہِ کانٛہہ، تٔمۍ سٕنٛدِس پٮ۪ٹھ دِمو ہُمۍ سٕنٛدِس ترجیح۔ مثلاً یِتھَے پٲٹھۍ آسہِ مثلاً مزیٖد کینٛہہ، مزیٖد کانٛہہ قریٖنہٕ، مثلاً ییٚمۍ زَن گۄڈٕ ایٖمان اوٚنمُت آسہِ، أمۍ سٕنٛدِس دِمو ترجیح پَتہٕ کِس پٮ۪ٹھ۔ مگر یہِ چھُ مُشکِل یِم چیٖز وَنٕنۍ۔ یِمَن چھِ پَنٕنۍ معایب۔ اَسہِ چھُ بظاہر باسان یہِ چھُ ٹھیٖکٕے، اَتھ منٛز چھَنہٕ پرٛابلِم کینٛہہ اگر یہِ چیٖز گژھِ۔ مگر اَتھ چھِ آسان مؤاخذات، علمی پکڑ آسان، اَتھ چھِ پَنٕنۍ نۄقص آسان علمی طور۔ اس لیے تِمَن منٛز گژھو نہٕ أسۍ وۄنۍ تفصیٖل، اگر تہِ آسہِ ہا تیٚلہِ کیٛاہ آسہِ ہا تَتھ۔ فی الحال یِمو أسۍ یَتھ کُنَتھ کہِ اَسہِ ییٚلہِ نہٕ یہِ سُہ مُمکِن آسہِ کہِ صحابہ رضی اللہ عنہم ہُنٛد یِم کلام ہٮ۪کو أسۍ جمع کٔرِتھ، تیٚلہِ کیٛاہ گژھِ تَتھ منٛز؟ ينظر إلى ما هو أشبه بالكتاب والسنة۔ یُس یہِ وننہٕ آو، رجع إلى الأصل، اصلس کُن یہِ رجوع کرُن۔ اصلس سۭتۍ چھُ مُراد قرآن و سنت۔ قرآن و سنت منٛز کیٛاہ کرو أسۍ؟ تتہِ ما آسہِ کانٛہہ بیان موجود؟ اگر تتہِ آسہِ ہا، تیٚلہِ نَے چھُنہٕ قولِ صحابیچ کانٛہہ ضروٗرت۔ مگر یِمو دۄیو کلامو منٛز یہِ وٕچھنہٕ، قرآن و سنتس سۭتۍ کُس چھُ زیادٕ واٹھ کھٮ۪وان، یتھ أسۍ ونان، میچ کُس چھُ گژھان قرآن و سنت کٮ۪ن بیاناتن سۭتۍ، سُہ اتھ منٛز آسہِ تھوڑا یہِ، مطلب، بعضے آسہِ ظٲہِر، بعضے آسہِ تھوڑا، مطلب، یتھ أسۍ ونو، باریٖک پہن یا عمیٖق پہن گہرٲیی آسہِ تتھ منٛز، مگر یہِ چیٖز نیرِ یتھ منٛز تھوڑا یہِ فکرِ ترِ کہِ ہُمۍ سُنٛد کلام، صحابی سُنٛد کلام چھُ زیادٕ قرآن و سنتس موافق۔ تہٕ مگر یہِ چھَنہٕ عام لوٗکن ہٕنٛز کٲم کینٛہہ، یہِ چھِ اہلِ علمن ہٕنٛز کٲم، یِم زن یہِ کرن برونٛٹھ کُنتھ اَسہِ واضح کہِ، مطلب، یِمو دۄیو کلامو منٛز، چوٗنٛکہِ یتھ منٛز نسا چھَنہٕ اَسہِ ترجیحٕچ مزیٖد کانٛہہ وتھا، وۄنۍ ہسا کرو أسۍ اصلس کُن رجوع۔ مطلب چھُ، أسۍ وٕچھو یِمو منٛز کُس چھُ زیادٕ مشابہ قرآن و سنتس۔ اگر تہِ، علماء دپان، وإن تعذر ذلك، اگر تتٮ۪تھ تہِ گوٚوُے نہٕ، ہیوٚک نہٕ فٲصلَے گٔژھِتھ کہِ یِمو دۄیو کلامو منٛز کُس چھُ قرآن و سنتس زیادٕ موافق، تتھ منٛز ونان، اعتبرت أقاويلهم من جهة القياس۔ تیٚلہِ یی یِہنٛدٮ۪ن اقوالن، کٕہٕنٛدٮ۪ن؟ صحابن ہٕنٛدٮ۪ن رضی اللہ عنہم۔ کمن اقوالن؟ یِمن منٛز تِم پانہٕ ؤنۍ آسن اختلاف کران، تِمن اقوالن یی تیٚلہِ نظر دِنہٕ قیاس کہِ اعتبار۔ مطلب، تِکیٛازِ قیاسس تہِ چھُ اکھ پنُن اکھ، چھُنہ اکھ ویلیو اکھ، اکھ قدر و قیمت اکھ۔ تہٕ شرعی قیاس کیٛاہ چھُ، سُہ بوٗزوٕ تۄہہِ پتھ کُن، تَمِچ گٔے کتھ۔ گوٚو، ییٚلہِ نہٕ قرآن و سنتس قریب أسۍ ہٮ۪کو وٕچھِتھ یِمو دۄیو منٛز کُس چھُ، کم از کم وٕچھو قیاس مطابق، قیاسس منٛز ما چھِ اتھ گُنجٲیِش کینٛہہ۔ ٹھیٖک؟ مطلب، یِمے چیٖز چھِنہ، اگر وۄنۍ منٛز کُس چیٖز پیوٚو؟ اجماع۔ اجماع اگر آسہِ ہا، تیٚلہِ اوس نہٕ یوٗت زیٹھنٕچ ضروٗرت کینٛہہ۔ اَتہِ چھُ روزان پتہٕ قیاس، یَتھ کُنتھ وٕچھنہٕ یی۔ تہٕ الحمدللہ، یِم چیٖز گٔژھِتھ چھِ، یِم چھِ بٔڑۍ زٕ وَتہٕ سانہِ خٲطرٕ صحابہ رضی اللہ عنہم ہٕنٛدٮ۪ن اختلٲفی اقوالن اندر فٲصلہٕ کرنہٕ کِس بارس منٛز بجہِ زٕ وَتہٕ۔ کہِ گۄڈٕنیتھ یہِ وٕچھنہٕ قرآن و سنتس کُس چھُ زیادٕ موافق۔ اگر تہِ ناممکن سپُد کہِ تتہِ ننیو نہٕ آسہِ، تیٚلہِ یہِ وٕچھنہٕ قیاس کہِ اعتبارٕ کُس چھُ زیادٕ بہتر کلام یِمو دۄیو منٛز۔ القاعدة الرابعة، کٔژِم قاعدٕ؟ إذا اختلف الصحابة في مسألة ما على قولين فإن القول الذي فيه أحد الخلفاء الراشدين أرجح من القول الآخر۔ یہِ چھُ بیٛاکھ اکھ، یَتھ أسۍ وَنو، اکھ فٲصلٕچ وَتھ اکھ۔ صحابہ رضی اللہ عنہم ہٕنٛدٮ۪ن اقوالن منٛز ییٚلہِ اختلاف گژھِ، تَمہِ ساتہٕ حل کرنٕچ صوٗرت۔ ییٚلہِ ہسا صحابہ رضی اللہ عنہمن پانہٕ ؤنۍ کُنہِ مسلس منٛز اختلاف گژھِ، زٕ کلام آسن، فإن القول، پس بے شک سُہ قول، الذي فيه أحد الخلفاء الراشدين، یتھ منٛز خلفاء راشدینو منٛز کانٛہہ اکھ آسہِ، أرجح من القول الآخر، سُہ یی بیٚیہِ قولہٕ کھۄتہٕ راجح زیادٕ زاننہٕ۔ بیٛاکھ قول یعنی یتھ منٛز نہٕ خلفاء راشدینو منٛز کانٛہہ آسہِ۔ اتھ کلامس منٛز توٚر اسہِ فکرِ کہِ صحابہ رضی اللہ عنہم ہٕنٛدٮ۪ن اقوالن منٛز، یُس أسۍ امہِ برونٛٹھ کِس قاعدس منٛز ٲسۍ دپان کہِ یہِ چھُ مُشکِل کٲنٛسہِ صحابی سٕنٛدِس کلامس دِمو أسۍ بیٚیہِ سٕنٛدِس پٮ۪ٹھ فوقیت۔ مگر ییٚتنس آو اکھ قرینہ اکھ برونٛٹھ کُن، سُہ گوٚو خلفاء الراشدین۔ تِکیٛازِ خلفاء الراشدین ہُنٛد معاملہٕ چھُ ہٹ کے۔ صحابہ رضی اللہ عنہم ہٕنٛدِس طریٖقس پٮ۪ٹھ یوٗتاہ أسۍ اُبارنہٕ آے قرآن و سُنتس منٛز، تُہۍ چھِ سٲری زانان الحمدللہ، تتھ منٛز چھُ بطور خاص پتہٕ أسۍ اُبارنہٕ آمٕتۍ کٕہٕنٛدِس پٮ۪ٹھ؟ خلفاء الراشدین۔ گوٚو خلفاء الراشدینن ہٕنٛدٮ۪ن، تِہنٛدٮ۪ن سُنتن تہٕ تِہنٛدٮ۪ن اقوالن چھِ اکھ خصوٗصی حیثیت۔ کتھ منٛز؟ صحابن ہٕنٛدٮ۪ن اقوالن منٛز۔ سۄ حیثیت، خصوٗصیت نہٕ قرآن تہٕ حدیثس خلاف، یعنی یِتھ پٲٹھۍ واریاہ لوٗکن ہٕنٛدۍ تِم عجائب چھِ، تِم چھِ بعضے قرآنِ مجیٖد، پتہٕ تتٮ۪تھ رٹان بعضے کٲنٛسہِ خلیفہٕ سُنٛد یا کٲنٛسہِ صحابی سُنٛد، تہٕ یا یِتھے پٲٹھۍ حدیث مبارک، تتہِ نس تہِ گژھان تور کُن۔ نہ، ییٚتہِ نس چھِ أسۍ کتھ کران تِمن کلامن منٛز، ییٚتہِ نس یہِ چھُ سورُے مضموٗن چلان، یتھ منٛز نہٕ نص آسہِ، نصِ شرع آسہِ۔ پتہٕ چھُ وۄنۍ چلان ییٚتہِ نس اختلاف آسہِ۔ تہٕ اتھ منٛز یی وٕچھنہٕ، اگر کُنہِ طرفس کُن، یعنی کُنہِ مسلس منٛز گٔے زٕ رایہِ صحابہ رضی اللہ عنہم، پتہٕ اگر أکِس رایہِ کُن خلفاء راشدینو منٛز کانٛہہ اکھ چھُ، تتھ کلامس یی ترجیح دِنہٕ، تِکیازِ خلفاء راشدینن چھےٚ اقوالن بیٚیہِ سُننن ہٕنٛدِس اعتباریتس منٛز خصوٗصی مقام۔ امہِ چہِ چھِ مثالہٕ کینٛہہ، یِم زن شرحس منٛز لیکھنہٕ آمژٕ چھےٚ، تہٕ تِمو منٛز، تِکیازِ مثالہِ سۭتۍ چھُ واضح گژھان مسلہٕ۔ ابن عمر رضی اللہ تعالیٰ عنہ ہُنٛد چھُ مسلہٕ کہِ خلع یۄس خاتوٗنہِ گژھِ۔ تُہۍ چھِو زانان، یِم چھِ زٕ صوٗرتہٕ، بلکہِ ترٛےٚ۔ اکھ گوٚو طلاق، بیٛاکھ گوٚو فسخ، بیٛاکھ گوٚو خلع۔ طلاق چھُ مردٕ سٕنٛدِ طرفہٕ یِوان دِنہٕ۔ خلع چھُ، یہِ چھُ عجیٖب، کٔشیٖرِ منٛز چھِ وَنان خلع چھُ یِوان زنانہِ ہٕنٛدِ طرفہٕ دِنہٕ۔ خلع چھُ یِوان زنانہِ ہٕنٛدِ طرفہٕ مُطالبہٕ کرنہٕ طلاقُک۔ یہِ چھِ اکھ زبردست غلط فہمی۔ دپان چھِ، مطلب، خلع چھِ دِوان زنان۔ خلع چھُ زنانہِ ہٕنٛدِ طرفہٕ طلاقُک مُطالبس وَنان۔ ترٛیٚیِم گوٚو فسخ، یُس زن تتھ منٛز جج چھُ آسان، سُہ چھُ دۄن فریٖقن بعضے وٕچھان کہِ یِہُنٛد نِباہ چھُنہٕ مُمکِن، تہٕ سُہ چھُ دپان یِہُنٛد نِکاح گوٚو کالعدم۔ سُہ چھُ ترٛیٚیِم پارٹی آسان، تہٕ تہِ ہیٚکہِ گٔژھِتھ۔ تِکیٛازِ تٔمِس باسہِ کہِ یِم زن شرعی مقصد نِکاحس اندر چھِ، تِم چھِنہٕ پوٗرے گژھان۔ تُہۍ وٕچھِو، ییٚتہِ چھِ واریاہ مسٲیِل یِتھۍ آسان۔ تَتہِ چھُ نہ مانان ہُہ فٲصلہٕ، نہ یہِ، نتیٖجہٕ چھُ نیران زندگی چھِ دۄشوٕنی ہٕنٛز ضایع گژھان۔ مگر اسلام چھُنہٕ تہِ پسنٛد کران، اسلام ژھُن تِہُنٛد نِکاح کالعدم کٔرِتھ۔ وۄنۍ یُس خلع کِس بارس منٛز چھُ، ابن عمر رضی اللہ تعالیٰ عنہ، تِہُنٛد فتویٰ اوس اتھ بارس منٛز کہِ أمِس تہِ چھِ ترٛٮ۪ن حیضن، حیض ییٚلہِ أسۍ ونان چھِ، گوٚو 3 رٮ۪تھ، تِمن کرُن انتظار عدتس منٛز۔ مگر عثمان رضی اللہ تعالیٰ عنہ ہُنٛد فتویٰ اوس اتھ بارس منٛز، أمِس چھُ اکھ حیض، یُس خلع یتھ منٛز گوٚمُت آسہِ۔ تہٕ ییٚمہِ ساتہٕ ابن عمر رضی اللہ تعالیٰ عنہ یہِ بوٗز کہِ عثمان رضی اللہ تعالیٰ عنہ چھُ فرمان ییٚمہِ آیہِ، تِم چھِ فرمان اکوے حیض، تِمو کوٚر یِہوٚے اختیار۔ اَمہِ پتہٕ فرمووُکھ، "خیرنا و اعلمنا"، یعنی کیٛازِ دِمو نہٕ أسۍ یِہُنٛدُے فتویٰ؟ کُہُنٛد؟ عثمان رضی اللہ، تِکیٛازِ خیرنا، یہِ چھُ سون بہتر، بہتریٖن، یعنی و اعلمنا، بیٚیہِ آسہِ منٛز ساروی کھۄتہٕ زیادٕ علم تھاوَن وول۔ یہِ چھُ مصنف ابن ابی شیبہس منٛز یہِ اثر۔ ابن عباس رضی اللہ عنہ ہُنٛد کلام چھُ سنن بیہقیس منٛز، "ان لم یکن فی کتاب اللہ ولم یقلہ رسول اللہ صلی اللہ علیہ وسلم وقالہ ابو بکر و عمر قال بہ والا اجتہد برأیہ۔" تِمن متعلق چھُ آمُت کہِ اگر کانٛہہ مسلہٕ قرآنِ کریٖمس منٛز آسہِ ہا نہٕ، بیٚیہِ حدیث مبارکس منٛز آسہِ ہا نہٕ، اَمہِ پتہٕ آسہِ ہا ابو بکر و عمر رضی اللہ تعالیٰ عنہما فرمومُت، تِم ٲسۍ تَمہِ کی قائل بنان۔ کم؟ عبداللہ بن عباس رضی اللہ عنہ۔ کَمِکۍ قائل؟ ابو بکر و عمر رضی اللہ عنہما یہِ فرمومُت آسہِ ہا۔ تہٕ اگر نہٕ تَتہِ نیرِ ہا، تیٚلہِ کیٛاہ ٲسۍ تِم فوراً کران؟ تیٚلہِ ٲسۍ تِم کران اجتہاد پننہِ رایہِ سۭتۍ۔ اَمہِ پتہٕ وٕچھو أسۍ وۄنۍ خلفاء راشدین ہٕنٛدِس بارس منٛز۔ اگر یِم تقسیٖم گٔے، ییٚتہِ نَس وٕچھِو تُہۍ، یہِ چھُ منطقی تہِ مسلہٕ یی، تہٕ امام شافعی رحمۃ اللہ تہِ چھُ گۄڈَے یہِ منطق فرمومُت۔ ہاں، مثلاً اگر ژور خلفاء کُنہِ چیٖزس پٮ۪ٹھ جمع گژھن، خلفاء راشدین، ہاں، تتھ منٛز چھا کینٛہہ اشکال؟ اگر وۄنۍ ژورو منٛز ترٛےٚ گژھن کُنہِ طرفس کُن، تیٚلہِ کۄہن مانو؟ ترٛٮ۪ن ہُنٛد، سُہ بنہِ تتہِ نَس جمہوٗر یتھ أسۍ وَنو۔ اگر وۄنۍ زٕ زٕ گٔے الگ، زٕ اکھ طرف، زٕ أکِس طرفس، تیٚلہِ وٕچھو أسۍ، اگر ابو بکر و عمر آسن أکِس طرفس، بیٚیِس طرفس آسن عثمان و علی رضی اللہ عنہم، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ گوٚو ہُمن دۄن ہُنٛد۔ اگر وۄنۍ اختلاف گوٚو، مثلاً ابو بکر و عثمان اکھ سایڈ، عمر و علی رضی اللہ عنہم اجمعین، تِم گٔے دوٚیمِس طرفس۔ ترجیح کتھ؟ اگر لاسٹس اختلاف گوٚو ابو بکر و عمر رضی اللہ تعالیٰ عنہما، یہِ چھِ منطقی، یِہوٚے چھِ امام شافعی رحمۃ اللہ علیہ کر فرموو، فرمووُکھ، "إن كان الأربعة في شق فلا شك أنه الصواب، وإن كان أكثرهم في شق فالصواب فيه أغلب، وإن كانوا اثنين اثنين فشق أبي بكر وعمر أقرب إلى الصواب، وإن اختلف أبو بكر وعمر فالصواب مع أبي بكر۔" یہِ چھُ یی وٕنِس تامَتھ أسۍ کَتھ ٲسۍ کران۔ تہٕ یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ کہِ اَکھ قریٖنہ، اَکھ وَتھ اَکھ چھےٚ صحابہ رضی اللہ عنہم ہٕنٛدٮ۪ن اقوالن منٛز اختلاف حل کرنٕچ، خلفاء راشدینن ہُنٛد آسُن۔ یَتھ کُن تِم آسن، سُہ تَتھ یی زیادٕ ترجیح دِنہٕ۔ پَتہٕ اگر تِمن منٛز کِتھ پٲٹھۍ گژھِ فٲصلہٕ، تَمیُک چھِ امام شافعی رحمۃ اللہ وضاحت کٔرمٕژ، اگر خلفاہن تہِ پانہٕ ؤنۍ اختلاف گژھِ۔ القاعدة الخامسة، پٲنٛژِم قاعدٕ۔ الصحابي أدرى بمرويه من غيره۔ صحابی چھُ آسان أدرى، زیادٕ زانہٕ وُن۔ درى يدري چھِ وَنان جاننا۔ إن كنت لا تدري فهي مصيبة، وإن كنت تدري فالمصيبة أعظم۔ ابن عمر رضی اللہ عنہ ہٕنٛز مثال چھےٚ دِنہٕ آمٕژ۔ گۄڈٕ وٕچھو کلام قاعدٕ کیٛاہ چھُ۔ الصحابي أدرى، صحابی چھُ زیادٕ واقف آسان بمرويه، پننِس روایتس، یہِ کینٛژھا سُہ روایت کران چھُ، من غيره، تٔمۍ سٕنٛدِ کھۄتہٕ۔ مثلاً کانٛہہ صحابی چھُ کران کانٛہہ حدیث روایت، اتھ چھُ پتہٕ یہِ اکھ تفسیٖر دِوان، یورٕ کَنۍ چھُ بیٛاکھ صحابی تہِ تفسیٖر دِوان اتھ حدیثس۔ یِم زٕ تفسیٖر چھِ مُختٔلِف گژھان۔ ترجیح کتھ یی دِنہٕ؟ یُس صاحبِ روایت آسہِ۔ وجہ؟ سُہ چھُ زیادٕ واقف اتھ۔ مثلاً نبی صلی اللہ علیہ وسلمو کمن حالاتن منٛز فرموو یہِ، یا صحابو کمن معنین تحت نیوٗ یہِ، یہِ چھُ امہِ انداز، سُہ چھُ زیادٕ واقف اتھ۔ اس لیے یہِ چھُ اکھ اصل قریٖن، اکھ سپورٹ اکھ اتھ کتھِ کہِ صحابی یُس پننِس روایتس پانہٕ تفسیٖر دِوان آسہِ، سُہ چھُ زیادٕ بہتر۔ تَمِچ مثال چھِ دِژمٕژ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ہٕنٛز روایت، "البائعان بالخيار ما لم يتفرقا۔" ییٚلہِ زٕ شخص سودا کرن، تِمن چھُ اختیار یوٚتام نہٕ تِم الگ گژھن۔ زٕ شخص ییٚلہِ پانہٕ ؤنۍ سودا کرن، تِمن چھُ اختیار یوٚتام نہٕ تِم پانہٕ ؤنۍ الگ گژھن، توٚتام کیٛاہ چھُ تِمن اختیار؟ یہِ سودا واپس کرُن۔ اگر تِم خیارِ مجلس یتھ ونان چھِ فقہس منٛز، اگر تِم یہِ واپس کرن دۄیو منٛز اکھ، مثلاً اسہِ کُن کانٛہہ چیٖز، پتہٕ دوٚپ مثلاً أسۍ چھِ وُنہِ أتنٕے، اسہِ دوٚپ یہِ دِیِو حظ واپس، مےٚ نہ حظ چھُنہٕ یہِ کٕنُن۔ أسۍ ہٮ۪کوٕ ؤنِتھ أمِس، ہے نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ دِتھ، سودا حظ گوٚو؟ نہ، یہِ چھُ مجلس ہُنٛد اختیار أمِس۔ یا اگر ہُہ شخص نِتھ دَپہِ، أمۍ روٚٹ اَتنَس، پونٛسہٕ تہِ سورُے کینٛہہ گوٚو، پَتہٕ دوٚپُن، بہٕ نہ حظ نِمہٕ نہٕ یہِ، یہِ حظ چھُ واپس۔ یہِ ہیٚکیٛاہ ؤنِتھ؟ یہِ ہیٚکہِ ؤنِتھ۔ اَتھ چھِ خیارِ مجلس وَنان، یہِ چھُ جٲیِز۔ وۄنۍ چھُ پَتہٕ گوٚمُت فُقہاہَن درمیان اختلاف، یُس رسول صلی اللہ علیہ وسلم فرمو، "البائعان بالخيار ما لم يتفرقا"، سودا کرن والٮ۪ن دۄن چھُ اختیار یوٚتام نہٕ تِم جُدا گژھن، تفرق گژھِ۔ یہِ تفرق کیٛاہ گوٚو؟ الگ گژھُن کیٛاہ گوٚو؟ پتہٕ ووت اتھ منٛز کلام، دوٚپُکھ التفرق بالاقوال، بیٛاکھ ووٚنُکھ التفرق بالابدان۔ اکھ گوٚو التفرق بالاقوال، یعنی کلام بدلیو۔ مثلاً أسۍ ٲسۍ سودا کران کمیُک؟ فونُک۔ یِمو کانٛہہ کھوژِ نیوٗکھ ما؟ تہٕ أسۍ ٲسۍ سودا کران فونُک، دوٚپُکھ، یہِ حظ چھُ یوٗتاہ، یَتھ حظ چھُ قۭمَتھ یوٗتاہ، یہِ رٔٹِو تُہۍ تہٕ دِیِو پونٛسہٕ، گوٚو۔ اَمہِ پَتہٕ تُج اَسہِ بدل دٔلیٖل، مثلاً اَسہِ دوٚپ، یہِ کِتاب کۭتِس حظ، یہِ کٔمۍ لیٚچھمٕژ، یہِ کِژھ وغیرہ۔ کینٛژھو علماہن ہٕنٛدِ مُطابق مۄکلیو، وۄنۍ ہیٚکِو نہٕ تُہۍ یہِ واپس کٔرِتھ، نہ ہٮ۪کہٕ بہٕ نہ تُہۍ۔ تِمو دوٚپ، کلام گوٚو الگ، مۄکلیو، خیار اختیار مۄکلیو۔ مگر کینٛژھو دوٚپ، تفرق گوٚو ییٚلہِ یِم نیرن اورٕ یورٕ۔ ہُہ تہِ نیرِ پانس پننہِ وتہِ، یہِ تہِ نیرِ۔ وۄنۍ فی الحال نِمو أسۍ دُکانٕچ مثال۔ ییٚلہِ یہِ دُکانہٕ پٮ۪ٹھ ووٚتھ، اَمیُک مطلب گوٚو یِم گٔے الگ، وۄنۍ چھُنہٕ یہِ اختیار کینٛہہ۔ خیارِ عیب چھُ آسان، خیارِ شرط تہِ چھُ، تَتھ چھِ بیٚیہِ تہِ اختیارات۔ مثلاً خیارِ شرطس منٛز چھُ کہِ اگر أسۍ تھاوو یہِ اختیار، مثلاً اگر بہٕ کرٕ یِتھ پٲٹھۍ استعمال یہِ، اگر یہِ چوٚلُے ٹھیٖک، اگر نہٕ تیٚلہِ چھُ یہِ واپس۔ یِتھے پٲٹھۍ خیارِ عیب، أمۍ دوٚپ، تُہۍ نِیِو، اَتھ چھُنہٕ کٕہٕنۍ تہِ نۄقص۔ پتہٕ دوٚپُس، اگر نۄقص درٛاو اَتھ، تیٚلہِ چھُ یہِ واپس۔ گوٚو خیارِ عیب۔ یِتھ پٲٹھۍ چھِ واریاہ مزید خیارات یِم زن کتاب البیوعس منٛز پرنہٕ یِوان چھِ۔ فی الحال چھُ مختصر یہِ کہِ اتہِ نسن یُس یہِ خیارِ مجلس چھُ، یہِ کمہِ سۭتۍ گژھِ ختم؟ کینٛژھو دوٚپ، یہِ ہسا گژھِ کلام اگر بدلیو۔ اگر اَسہِ بدل کتھ تُج، مۄکلیو تیٚلہِ ہُہ اختیار۔ کینٛژھو دوٚپ، نہ، یِم گژھن اکھ أکِس نِش جُدا گژھٕنۍ، یِم زٕ نفر سودا کرن وٲلۍ۔ تہٕ یی فرموو یُس زن اتھ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، تِمو فرموو، التفرق بالابدان، یعنی یُس یہِ الگ الگ گژھُن چھُ، یہِ ہسا چھُ جسمن ہُنٛد الگ گژھُن، جسمن ہُنٛد الگ، یعنی دۄن نفرن ہُنٛد الگ الگ گژھُن، کلامو سۭتۍ نہٕ کینٛہہ۔ وۄنۍ ییٚلہِ تِمو یہِ فرموو، اتھ چھا کانٛہہ قدر و قیمت کِنہٕ نہ؟ مطلب، یہِ چھُ زیادٕ، تِکیٛازِ تِمے چھِ اَمِکۍ راوی۔ القاعدة السادسة، إذا خالف الصحابي ما رواه فالعبرة بما رواه لا بما رآه۔ إذا خالف الصحابي، ییٚلہِ صحابی آسہِ کران مخالفت، ما رواه، تتھ یہِ کینٛژھا سُہ روایت چھُ کران، فالعبرة بما رواه، معتبر چھُ تہِ یہِ سُہ روایت چھُ کران، لا بما رآه، نہ کہِ تتھ یہِ سُہ راے چھُ تھاوان، رآه، یہِ سُہ راے چھُ تھاوان۔ یہِ چھُ اکھ مسئلہٕ اکھ، اتنی ترِ اسہِ فکرِ کہِ اصوٗلی فرق کِتھ پٲٹھۍ چھُ گژھان اہل حدیثن تہٕ غیر اہل حدیثن۔ مثلاً صحابہ رضی اللہ عنہم کٔرۍ روایات نبی صلی اللہ علیہ وسلم نِش۔ پتہٕ چھُ کُنہِ جایہِ گژھان صحابی سُنٛد کلام یا عمل نبی صلی اللہ علیہ وسلم نِش اتھ حدیث مبارکس خلاف۔ اچھا، عجوبہ چھُ یہِ چیٖز کہِ أمۍ سٕنٛدسٕے روایتس۔ اکھ گوٚو کُنہِ وِزِ گژھِ یہِ کہِ بیٚکۍ آسہِ روایت کوٚرمُت، چلو تتنس چھُ بوٚڑ بارٕ احتمال یہِ کہِ أمِس نِش وٲژٕے نہٕ یہِ روایت۔ اور بیٛاکھ چھُ یہِ چیٖز کہِ یِمے چھِ روایت کران، مگر یِہٕنٛز راے یۄس برونٛٹھ کُن آیہِ، سۄے چھِ مُخالف گژھان۔ یی ٹھیٖک چھُ، حُسنِ ظن چھُ پننہِ جایہِ، باقٕے چیٖز چھِ، ایٖمانیاتُک چھُ مسلہٕ وغیرہ، تِم چیٖز چھِ پننہِ جایہِ۔ مگر اتھ سۭتۍ چھُ یہِ چیٖز کہِ وۄنۍ کیٛاہ بنہِ، وۄنۍ گوٚو یہِ، کمہِ وجہ گوٚو؟ ساروی کھۄتہٕ بوٚڑ بارٕ وجہ یُس یتھ چھُ، سُہ کیٛاہ چھُ؟ بہٕ چھُس دَپان، ساروی کھۄتہٕ وجہ یُس یَتھ چھُ کہِ صحابی کَرِ کانٛہہ رِوایت، اَمہِ پَتہٕ آسہِ تٔمۍ سٕنٛز راے گژھان اَتھ حدیثَس خلاف۔ اَتھ کیٛاہ ہیٚکہِ بوٚڑ وجہ ٲسِتھ؟ یا تُہۍ کَتھ بُنیاد، کیٛاہ دِیِو تُہۍ اَتھ جواب؟ فہم۔ تیٚلہِ چھُنہ تٔمۍ سُنٛدُے فہم زیادٕ معتبر۔ مشرف، ٹھیٖک چھُ۔ اَمہِ کھۄتہٕ ویوٚٹھ پَہَن لفظ کَرو استعمال، بشریت۔ بشریتس منٛز یِن پتہٕ واریاہ کینٛہہ چیٖز، ہاں؟ تتھ منٛز یی مشرف تہِ، یُس یِمو فرمو، تتھ منٛز یی بعضے، مثلاً، مزید کینٛہہ کمزوری انسان سٕنٛز، یا بعضے مجبوری، بعضے کمزوری، واریاہ چیٖز چھِ تتھ منٛز دٲخل گژھان۔ وۄنۍ چھُ سوال، پتہٕ گوٚو بعض لوٗکو کٔر کٲم، تِمو دوٚپ کہِ مُمکِن ہسا چھُ أمِس صحابیَس نِش آسہِ کانٛہہ نسخ، ناسخ، ییٚمہِ وجہ کِنٮ۪تھ أمۍ آسہِ اَتھ پٮ۪ٹھ حدیثس پٮ۪ٹھ عمل ترٛوومُت۔ تہٕ ییٚلہِ تہِ وننہٕ آو، تَمہِ سۭتۍ گوٚو پتہٕ، مطلب، آیہِ اَتھ جسٹِفاے کرنہٕ یہِ رایہِ، یعنی یا اقوال صحابن ہٕنٛدۍ، یِم بعضے تِہنٛدنٕے حدیثن ٲسۍ مُخالف گژھان۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اسلافن ہٕنٛدۍ اقوال، خطیب بغدادی رحمۃ اللہ فرمان، "الواجب علینا قبول مرویہ لا قبول رأیہ۔" اَسہِ پٮ۪ٹھ کیٛاہ چھُ واجب؟ مطلب، اَسہِ آو کٲنٛسہِ صحابی سُنٛد رِوایت، بیٚیہِ آیہِ تٔمۍ سٕنٛز راے۔ واجب کُس ہیوٗ چھُ اَسہِ مانُن؟ رِوایت، نہ کہِ راے۔ اَمہِ پتہٕ فرماوان تِم کہِ لا يحل لأحد أن يظن بالصاحب أن يكون عنده نسخ لما رواه۔ یہِ نسا چھُنہٕ حلالٕے کٲنٛسہِ اِنسانَس خٲطرٕ۔ خطیب بغدادی رحمۃ اللہ فرماوان، الفقیہ والمتفقہ، یۄس تِہٕنٛز کِتاب تٔتھۍ منٛز، کہِ یہِ نسا چھُنہٕ حلالٕے کٲنٛسہِ اِنسانَس خٲطرٕ کہِ سُہ کَتہِ تھایہِ گُمان صحابیَس نِش اوس اَتھ ناسخ، اَمہِ پَتہٕ کوٚر، تِکیٛازِ یہِ چھُ گُمان اَکھ سُہ، یُس یہِ وَنان چھُ کہِ صحابیَن کوٚر نہٕ یہِ ظٲہِرٕے۔ ہُپٲرۍ چھِ، "إن الذين يكتمون ما أنزلنا من البينات والهدى من بعد ما بيناه للناس في الكتاب أولئك يلعنهم الله ويلعنهم اللاعنون۔" اَمہِ پَتہٕ فرمان، "وقد نزه الله صحابة نبيه صلى الله عليه وسلم عن هذا۔" اللہ تعالیٰ ہن ٹھہرٲے منزہ تِم اَمہِ نِش کہِ نعوذ باللہ تِم کیٛاہ کرن، مطلب، دیٖن بیان کرنس منٛز خیانت۔ اس لیے یہِ ونُن کہِ نہ سا یتھ چھُ نسخ کانٛہہ، یہِ ہسا چھُ واریاہ، یتھ أسۍ ونو، کم از کم ہٮ۪کو أسۍ ؤنِتھ، یہِ چھُ واریاہ دوٗر۔ تہٕ اسلاف ٲسۍ اتھ خٲطرٕ لفظ استعمال کران، یہِ چھُنہٕ حلالٕے، یعنی یُتھ کلام ونُن۔ تہٕ اس لیے معتبر چھِ حدیث یا یہِ کینٛژھا سُہ روایت کران چھُ، نہ کہِ راے۔ یِم چھِ بٔڑۍ بٔڑۍ قواعد صحابن ہٕنٛدِس قول کِس بارس منٛز اہل الحدیثن ہٕنٛدۍ۔ اَمہِ پتہٕ یِمو أسۍ دوٚیمِس مضموٗنس کُن، سُہ چھُ نسخ۔ الناسخ والمنسوخ۔ تہٕ نسخ چھِ أسۍ وَنان کاپی کَرنَس، اَمی منٛز چھِ وَنان أسۍ نُسخہٕ، یعنی کاپی کُنِچ، چھُ اَصلی نُسخہٕ۔ تہٕ یَتھ عربی، یَتھ منٛز کمپیوٗٹر سسٹمس منٛز تہِ چھِ یِوان یہِ نسخ، کاپی کَرنَس وَنان۔ تہٕ مگر عربی شرعی اصطلاحس منٛز چھِ نسخ وَنان إزالة الحكم المتقدم بالحكم المتأخر۔ یعنی کانٛہہ حُکُم چھُ برونٛٹھ، اَمہِ پَتہٕ آو، اَمہِ پَتہٕ بیٛاکھ اَکھ حُکما اَکھ، سُہ چھُ ہُتھ نِوان تُلِتھ، یعنی ختم کَران، کالعدم کَران۔ مدینہ طیبہس منٛز چھُ أکِس اُستاد سُنٛد سُہ لطیفہ مےٚ یاد پٮ۪وان۔ ییٚمۍ دوٚپ، آز پگاہ پَرو أسۍ اِنشاء اللہ ناسخ منسوخ۔ صُبحنَس ییٚلہِ آو کلاس منٛز، دوٚپنَکھ، آز کیٛاہ اوس اَسہِ ٹاپِک؟ دوٚپُکھ، ناسخ۔ دوٚپُکھ، آز پَرو نہٕ یہِ کینٛہہ۔ دوٚپہَس، کیٛازِ؟ دوٚپنَکھ، یی گوٚو ناسخ منسوخ۔ ییٚلہِ أسۍ کانٛہہ کلام وَنو، پَتہٕ وَنو تَتھ مُخالف بظاہر یُس باسہِ، تَمہِ سۭتۍ کَرو ہُہ پٔتِم کلام کالعدم، یہِ گوٚو نسخ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یَتھ منٛز وٕچھو قواعد کیٛاہ چھِ، گۄڈٕنیُک القاعدة الأولى۔ ناسخ منسوخ کِس بارس منٛز چھُ اکھ بوٚڑ بارٕ مسلہٕ عام کہِ لوٗکھ چھِ یِتھ پٲٹھۍ صحابن ہٕنٛدِس کلامس منٛز بوٗزوٕ تۄہہِ کہِ تتہِ نس کیٛاہ چھِ لوٗکھ کران۔ مثلاً تتہِ چھِ تِم مطلق نِوان کہِ صحابی سُنٛد کلام چھُ حجت شروٗطو ورٲے، سُہ چھُ اکھ مغالطہٕ۔ دوٚیِم چیٖز چھِ تِم ترجیحس منٛز بناوان یہِ قاعدٕ بعضے یُس سٲنِس مثلاً مسلکس منٛز یا مذہبس یتھ تِم ونان چھِ موافق آسہِ، سُہ رٹو۔ یا یِتھَے پٲٹھۍ چھِ پَتہٕ بعضے کہِ صحابی سٕنٛز راے یا اجتہاد اگر آسہِ خلاف حدیثس گژھان، دَپان نہ، رایی مانو، حدیث ترٛاوو۔ یِم چھِ بٔڑۍ بٔڑۍ یِم زَن، مطلب، یَتھ أسۍ وَنو مغالطہٕ چھِ گژھان یا غلط سلوٗک چھُ گژھان، مطلب، اَمہِ ذٔریعہٕ سُنَنن یا سُنتن سۭتۍ۔ تہٕ نسخ کِس بارس منٛز چھُ اکھ عجوبہ اکھ، سُہ گوٚو یہِ کہِ واریاہ لوٗکھ چھِ تِم چیٖز ترٛاوان یِم منسوخ چھِنہٕ، یَتھ دعواہَس پٮ۪ٹھ کہِ یِم چھِ منسوخ۔ یَتھ منٛز چھُ بڑٕ یہِ مسلہٕ۔ تُہۍ ٲسِو واریاہَن چیٖزَن ہُنٛد بوزان کہِ یہِ حظ چھُ منسوخ گوٚمُت۔ کٔمۍ کوٚر منسوخ؟ تہٕ سُہ چھُنہٕ ناسخ آسان کٕہٕنۍ۔ تہٕ تٔتھۍ بارَس منٛز اہل حدیثَن ہُنٛد کیٛاہ چھُ اَتھ منٛز قواعد، تِم چھِ برونٛٹھ کَنہِ۔ القاعدة الأولى: مراد السلف بكلمة النسخ ليس هو المراد عند المتأخرين۔ گۄڈٕنیُک یُس زَن نسخُک مُراد چھُ سلفن نِش، سُہ چھُنہٕ سُہ یُس زَن متأخریٖنن نِش چھُ۔ یعنی علماء ییٚمہِ ساتہٕ أسۍ تقسیٖم کَروکھ دۄن حِصَن منٛز، مثلاً اَکھ نِموکھ أسۍ متقدمیٖن، یِم زَن مثلاً گۄڈٕنِکٮ۪ن 300، اَسا بیٚیہِ 100-200 ؤری رَلاوو تَتھ سۭتۍ، 400، 500 ؤری۔ تہٕ یِمن منٛز یِم متقدمیٖن علماء ٲسۍ، تِمن نِش، چوٗنٛکہِ اصطلاحات گٔے ڈیولپ، سُہ چھُ تۄہہِ سارنٕے الحمدللہ پتہ۔ مثلاً پتھ زمانس منٛز علمِ حدیثس منٛز تہِ چھُ یہِ، یِتھ پٲٹھۍ تُہۍ زانان چھِو، بعضے ٲسۍ تِم حسن حدیث ضعیفس سۭتۍ رلاوان، بعض۔ اچھا، بعض ٲسۍ صحیحس سۭتۍ رلاوان، تتہِ اوس اکوے قٕسما سُہ۔ تہٕ یِتھ پٲٹھۍ چھِ یتھ بارس منٛز تہِ نسخ، ییٚمہِ ساتہٕ تِم ونان ٲسۍ، یعنی یہِ چیٖز ہسا چھُ منسوخ، تِمن نِش اوس یہِ لفظ وسیع اسلافن نِش، کیازِ امہِ سۭتۍ چھِ پتہٕ مسائل پٲدٕ گژھان۔ مسائل چھِ گژھان یِم، کانٛہہ متأخریٖنو منٛز آو کانٛہہ شخص، تٔمۍ دوٚپ، یہِ مسلہٕ حظ چھُ، یہِ یا حدیث یا یہِ شرعی حُکم حظ چھُ منسوخ۔ اَسہِ دوٚپ تٔمِس، یہِ کیٛازِ چھُ منسوخ؟ دوٚپُن، فلٲنۍ سلف عالم چھُ یہِ وَنان، یہِ چھُ منسوخ۔ ییٚتٮ۪ن چھِ پرابلم گٔمٕژ ٹرمینالوجی ہٕنٛز۔ سلفن نِش چھُ نسخ واریاہ وسیع۔ متأخریٖن، یِم زَن مٲنۍتو آز برونٛٹھ 200، 300، 400 ؤری علماء چھِ، تِمن نِش چھُ اَتھ مخصوٗص معنی۔ ہُمن نِش اوس تخصیٖص تہِ، تَتھ تہِ ٲسۍ تِم وَنان، یعنی اگر کانٛہہ عام نِش خاص آسہِ ہا بناونہٕ آمُت، تَتھ تہِ ٲسۍ تِم وَنان، یہِ ہسا گوٚو منسوخ ییٚمہِ سۭتۍ۔ اگر کانٛہہ دٔلیٖل آسہِ ہا عام، یورٕ کَنہِ آسہِ ہا خاص دٔلیٖل یِوان، تِم ٲسۍ ہُتھ عام دٔلیٖل وَنان، یہِ ہسا گٔے منسوخ ییٚمہِ سۭتۍ۔ حالانکہِ منسوخ گوٚو اَنٛد ہٮ۪تھ تیٚلہِ ختم گژھُن، سُہ چھُنہٕ تَمہِ سۭتۍ ختم گژھان، یُس خاص گژھِ، سُہ چھُنہٕ ختم گژھان۔ یِتھَے پٲٹھۍ چھُ تقییٖدُک مسلہٕ۔ کانٛہہ دٔلیٖل ٲس آسان مطلق، یورٕ کَنہِ ٲس یِوان بیٛاکھ دٔلیٖل، سۄ ٲس تَتھ کَران مُقید۔ یہِ تقییٖد کَرُن، قید کانٛہہ خاص کَرُن، اَمیُک مطلب گوٚو نہٕ، یہِ گوٚو اَنٛد ہٮ۪تھٕے منسوخ۔ مگر اسلاف چھِ تِمن خٲطرٕ تہِ نسخُک تہٕ منسوخُک لفظ استعمال ٲسمٕتۍ کران۔ توے چھُ گۄڈٕنیُک یُس یِمو اصوٗل ووٚن، دوٚپُکھ، گۄڈٕ ہیٚچھتو الفاظ۔ اسلافن نِش اوس نسخُک لفظ واریاہ وسیع، تِم ٲسۍ یہِ مُختٔلِف معنیَن منٛز نِوان، ییٚلہِ کہِ زن متأخریٖن یِم علماء چھِ، تِمن نِش چھُ یہِ خاص، خاص چھُ یہِ أتھۍ ازالہس خٲطرٕ، یعنی یہِ ہسا گوٚو اَنٛد ہٮ۪تھ ختم۔ تہٕ اس لیے اَسہِ پزِ اَمیُک اعتبار کرُن کہِ ییٚمہِ ساتہٕ أسۍ اسلافن ہٕنٛدۍ یِم لفظ آسو رٹان۔ القاعدة الثانية: النسخ يثبت بدليل ولا يثبت بالاحتمال۔ یِہوٚے چھُ سُہ مسلہٕ یَتھ بارَس منٛز یِم، یا یُس زَن اہم تریٖن مسلہٕ چھُ۔ النسخ يثبت بدليل، منسوخ آسُن یا نسخ گژھِ کَمہِ سۭتۍ ثابت؟ دلیٖل سۭتۍ۔ ولا يثبت بالاحتمال، احتمال، ظن، گُمان، امکان، اَمہِ سۭتۍ چھُنہٕ منسوخ گژھان۔ یعنی کانٛہہ اِنسان وَنہِ، یہِ دلیٖل، یہِ حدیث شریف چھُ منسوخ۔ دَپوس کیٛازِ؟ مےٚ چھُ باسان، یہِ گژھِ منسوخ آسُن۔ اَتھ چھُ اندازٕ یِوان کہِ یہِ آسہِ منسوخ۔ یِمو احتمالاتو سۭتۍ کیٛاہ بَنہِ؟ أتھۍ لیکھان خطیب بغدادی رحمۃ اللہ، تِم لیکھان، لا يحل لمسلم يؤمن بالله واليوم الآخر۔ عفواً، مےٚ چھُنہٕ یقینی طور یہِ پتہ، یہِ چھِ تِہٕنٛز عبارت، مگر شرحس منٛز چھِ یہِ موجود۔ لا يحل لمسلم يؤمن بالله واليوم الآخر أن يقول في شيء من القرآن والسنة هذا منسوخ إلا بيقين۔ کٲنٛسہِ اِنسانَس خٲطرٕ چھُنہٕ حلال، یُس اللہ تعالیٰ بیٚیہِ آخرت کِس دۄہَس پٮ۪ٹھ ایٖمان آسہِ تھاوان، کہِ سُہ وَنہِ کُنہِ تہِ چیٖزَس یُس قرآن و سُنتَس منٛز آسہِ، پَتہٕ دَپہِ یہِ چھُ منسوخ إلا بيقين، سوائے کَمہِ سۭتۍ؟ یقیٖن کَمہِ سۭتۍ یی؟ دلیٖلہِ سۭتۍ۔ ومن استجاز خلاف ما قلنا، یُس اَتھ خلاف جٲیز دی قرار، دَپہِ دلیٖل ورٲے تہِ چھُ احتمالاتو سۭتۍ تہِ منسوخ مانُن جٲیز۔ فقوله يؤول إلى إبطال الشريعة كلها۔ تٔمۍ سُنٛد قول واتہِ کوٚت؟ یا يؤول إلى إبطال الشريعة كلها۔ تٔمۍ سُنٛد کلام واتہِ سورُے شریعت رد کرنس پٮ۪ٹھ۔ سُہ مطلب کیٛاہ گوٚو؟ مثلاً اگر أسۍ یہِ قانوٗن مانو صحیح کہِ احتمالو سۭتۍ دپو منسوخ، تیٚلہِ کیٛازِ ہٮ۪کو نہٕ پرٛٮ۪تھ کُنہِ ؤنِتھ؟ یِم اِنسانن یہِ ترٛوو، وٕچھِو، اگر أسۍ وٕچھو کرُن، الحمدللہ، یہِ چھُ اکھ مثبت سونچ کہِ اُمتس منٛز چھِ شرعی احکام کرنہٕ کہِ اعتبار محفوٗظ، یعنی کانٛہہ چھُ کران ٹھیٖک، کانٛہہ چھُ کران زیادٕ، کانٛہہ چھُ کران کم، مگر کانٛہہ چھُ اکھ چیٖز ترٛاوان، بیٛاکھ رٹان، بیٛاکھ چھُ سُہ ہُہ چیٖز ترٛاوان، ییٚمۍ یہِ ترٛوو۔ یہِ چھُ اکھ کرنُک، ییٚمہِ ساتہٕ أسۍ ایجابی طور، اگر أسۍ وۄنۍ سلبی طور وٕچھو، سلبی طور وٕچھو ترٛاونہٕ آمُت تہِ سورُے۔ سُہ مطلب گوٚو، مثلاً، أکۍ ترٛٲو اکھ کتھ، بیٚکۍ ترٛٲو بیٛاکھ کتھ، بیٚکۍ ترٛٲو بیٛاکھ کتھ، ترٛاونہٕ تہِ چھُ واریاہ آمُت۔ اگر وۄنۍ ترٛاونس جسٹِفاے کرِ پرٛٮ۪تھ کانٛہہ انسان، مُمکِن حظ چھُ یہِ ہیٚکہِ منسوخ ٲسِتھ۔ مثلاً، کانٛہہ انسان چھُنہٕ کُنہِ شرعی حُکمس پٮ۪ٹھ عمل کران۔ أسۍ دپو أمِس، یہِ کیٛاہ وجہ چھُ؟ یہِ وَنہِ پنٕنۍ، مثلاً، کمزوری یا مزید مختلف وجوہات۔ مگر اگر أمۍ لوگ یہِ دروازٕ کھولُن، مُمکِن حظ چھُ یہِ آسہِ منسوخ۔ مُمکِن چھُ یہِ آسہِ منسوخ، تیٚلہِ گژھِ سورُے شریعت منسوخ۔ پرٛٮ۪تھ کانٛہہ انسان وَنہِ تَتھ چیٖزَس یُس نہٕ سُہ کران چھُ، سُہ چھُ منسوخ۔ نتیٖجہٕ نیرِ، تیٚلہِ چھُنہ مطلب، واتہِ نہ سٲرسٕے شریعتس پٮ۪ٹھ پتہٕ اَتھٕ۔ تَوَے کِنۍ بیان کران کہِ حلال چھُنہٕ أکِس انسانس کہِ سُہ وَنہِ قرآن و سُنتس منٛز کہِ یہِ چھُ منسوخ إلا بيقين۔ وۄنۍ یُس یہِ کینٛژھا جٲیز یہِ قرار دی، یُس یہِ جٲیز قرار دی کہِ احتمالہٕ سۭتۍ وَنو منسوخ، تٔمِس انسانس، سُہ ووت تٔمۍ سُنٛد کلام شریعت رد کرنس پٮ۪ٹھ۔ القاعدة الثالثة، لا يدخل النسخ في الأخبار أو القواعد الكلية۔ نسخ گژھِ نہٕ داخل اخبارن منٛز، یعنی خبرن منٛز، أو القواعد الكلية، بیٚیہِ کُلی قاعدن منٛز۔ خبرن منٛز گژھِ نہٕ نسخ۔ مثلاً، قرآنِ کریٖمس منٛز چھُ کانٛہہ واقعہ وننہٕ آمُت، مثلاً، نوح علیہ الصلوۃ والسلام ہُنٛد واقعہ، یونس علیہ الصلوۃ والسلام ہُنٛد واقعہ، حدیث مبارکس منٛز، مثلاً، خضر علیہ الصلوۃ والسلام ہُنٛد واقعہ تفصیلاً، یا مزید واقعات چھِ۔ یِمن واقعن کِتھ پٲٹھۍ گژھِ نسخ داخل؟ أسۍ کِتھ پٲٹھۍ ونو یہِ واقعہ گوٚو منسوخ؟ یِمن منٛز چھُنہٕ نسخ گژھان داخل کینٛہہ۔ نمبر 1۔ نمبر 2، القواعد الكلية، یِم دیٖنٕکۍ بُنیٲدی قواعد چھِ، تِمن بُنیٲدی قواعدن منٛز تہِ چھُ نسخ گژھان داخل۔ مثلاً، قواعد کلیہ ہٕچ مثال دِمو أسۍ، عقیدہ توحید مثلاً۔ عقیدہ توحید، یہِ چھُ قاعدٕ، مطلب، اکھ بُنیٲدی کُلی قاعدٕ اسلامُک۔ اتھ منٛز چھِ پتہٕ شرحس منٛز یِمو دیُتمُت مثال، دوٚپمُت چھُکھ، یُس چیٖز دۄیو طریٖقو مُمکِن آسہِ رٹُن، تتھ منٛز ہیٚکہِ نسخ داخل گٔژھِتھ۔ یتھ منٛز نہٕ اکہِ کھۄتہٕ زیادٕ شکلہٕ مُمکِن آسن، تٔتھۍ منٛز چھُنہٕ نسخ یِوان۔ یہِ چھُ اکھ طریٖقہٕ اکھ سمجھاونُک یِوان۔ مثلاً، یِم چھِ دِوان نٮ۪مازِ ہٕنٛز مثال یا روزن ہٕنٛز مثال۔ اتھ منٛز چھِ دۄیو طریٖقو رٹُن مُمکِن۔ مثلاً، أسۍ نِمو نٮ۪ماز، ہیئت ہٮ۪کن حظ اکہِ کھۄتہٕ زیادٕ ٲسِتھ۔ مُمکِن چھُ اتھ منٛز ہیٚکہِ کانٛہہ ہیئت ٲسِتھ، یۄس زن گۄڈٕ ٲس، پتہٕ آیہِ سۄ منسوخ کرنہٕ۔ گوٚو، اتھ منٛز چھُ، مگر تتھ بجایہِ یتھ نہٕ دوٚیِم شکل آسہِ، مطلب، اللہ تعالیٰ چھُ کُن، اتھ کلامس کۄس دوٚیِم شکل ہیٚکہِ ٲسِتھ؟ اس لیے اتھ منٛز چھُ نسخ گژھان دٲخل، ہُتھ منٛز ہیٚکہِ، مثلاً نماز ہیٚکہِ ٲسِتھ، مثال کے طور پر ظہر چھِ ژور رکٲژ، یِم ہیٚکن زٕ تہِ ٲسِتھ، یِم زن چھےٚ تہِ۔ وۄنۍ چھِ اکھ، یہِ چھےٚ سفرٕچ صوٗرت، ہۄ چھےٚ حضرٕچ صوٗرت۔ گوٚو اتھ منٛز ہیٚکہِ، بعضے ہیٚکہِ یہِ تہِ ٲسِتھ کہِ یِتھ پٲٹھۍ زن بعض رِوایاتن منٛز آمُت تہِ چھُ کہِ مےٚ ہسا آسہٕ ژور رکٲژ، پتہٕ ہسا آیہِ حضرس منٛز زٕ رکٲژ معاف۔ گوٚو تتنس اگر أسۍ وٕچھو، سۄ چھِ نسخٕچ اکھ صوٗرت اکھ۔ زن تہِ چھُ سفرس منٛز تہِ اسہِ آسمژ ژور رکٲژ پرنہِ، پتہٕ آو سُہ منسوخ کرنہٕ، پتہٕ آیہِ تھاونہٕ تتنس کٔژ؟ زٕ۔ گوٚو یِتھ پٲٹھۍ چھُ تران فکرِ کہِ یِمن عباداتن منٛز اکہِ کھۄتہٕ زیادٕ شکلہٕ مُمکِن چھےٚ یا احکامن منٛز، تِمن منٛز چھُ نسخ آسان مُمکِن۔ یتھ منٛز اکہِ کھۄتہٕ زیادٕ شکل مُمکِن چھیی نہٕ، تتھ منٛز چھُنہٕ نسخ مُمکِن آسان کینٛہہ۔ تہٕ یُس زن یِمو تہِ عبارت أنۍ، سۄ تہِ چھِ واضح، تتھ منٛز تہِ چھُنہٕ کانٛہہ غموض کینٛہہ۔ سُہ گوٚو خبرن منٛز، یعنی واقعاتن منٛز تہٕ قصن منٛز۔ دوٚیِم گوٚو قواعدِ کُلیَن منٛز، یعنی دیٖنہٕ کٮ۪ن بُنیٲدی مثلاً مسائلن منٛز، مثلاً آخرتُک ایمان چھُ، رسالتُک ایمان چھُ، توحید چھُ، یِمن منٛز چھُنہٕ نسخ دٲخل گژھان کینٛہہ۔ القاعدة الرابعة عدم جواز النسخ بالقياس۔ قیاس سۭتۍ زن یی ہا منسوخ کرنہٕ کانٛہہ شرعی بیان، یہِ سپدِ نہٕ۔ تِکیازِ منسوخ کُس چیٖز چھُ کرنہٕ یِوان؟ قرآن یا سُنت، تِم چھِ اصل۔ قیاس چھُ تتھ تابع۔ بیٚیہِ یی ہۄے کتھ، الوحی اصل والقیاس تابع ولا يجوز للتابع ان يكون ناسخا للاصل۔ کہِ قرآن و سُنت چھُ اصل، قیاس چھُ تتھ تابع۔ گۄڈٕ چھِ قیاسٕچ کر ضروٗرت آسان؟ ییٚلہِ نہٕ نص آسہِ۔ دوٚیِم چیٖز، قیاس گژھِ نصس مُخالف، سُہ تہِ گژھِ نہٕ کِہیٖنۍ۔ گوٚو یہِ چھُ پوٗرٕ اتھ تابع۔ پتہٕ کِتھ پٲٹھۍ چھُ مُمکِن کہِ یُس تابع آسہِ، سُے کرِ منسوخ کتھ؟ اصلس۔ دوٚیِم چیٖز، قیاس چھُ محتمل، یہِ چھِ احتمالٕچ دٔلیٖل آسان۔ یہِ چھِ اِمکانُک مسلہٕ آسان۔ أسۍ چھِ رلاونٕچ کوٗشِش کران کُنہِ حُکمس کِس بارس منٛز کُنہِ چیٖزس کُنہِ چیٖزس سۭتۍ، چھُنہٕ حظ؟ یہِ چھُ اکھ احتمال اکھ آسان، چلو وۄنۍ چھُ اتھ اکھ پنُن اکھ ویلیو، اکھ وزن اکھ، مگر بہرحال چھُ احتمال۔ قرآن و سُنت سُہ چھُ یقیٖن۔ محتمل کِتھ پٲٹھۍ کرِ یقیٖنیس منسوخ؟ اوے کِنٮ۪تھ چھُ، اچھا، مگر گوٚمُت چھُ یہِ، بعض لوٗکو چھُ قیاسو سۭتۍ تہِ نسخ کوٚرمُت۔ القاعدة الخامسة قبول قول الصحابي في النسخ۔ صحابی سُنٛد کلام یِیہِ نسخ کِس بارس منٛز ماننہٕ، یعنی کانٛہہ صحابی زن دپہِ، فلٲنۍ حُکم شرعی، یہِ ہسا چھُ منسوخ۔ وۄنۍ چھُ پتہٕ ییٚمہِ ساتہٕ أسۍ، یا اصوٗل فقہ چھِ، ییٚمہِ ساتہٕ تُہۍ کِتاب مزیٖد پٔرِو، تَتہِ نیرن اَمِکۍ واریاہ تفاصیٖل، یہِ نسخ کِس بارس منٛز، نسخ تہِ کِتھ پٲٹھۍ گژھِ ثٲبت، اَتھ کۭتیاہ قٕسم چھِ، وغیرہ وغیرہ، واریاہ طویٖل مسلہٕ اَتھ بارس منٛز۔ تہٕ تَتھ منٛز یی یہِ تہِ کہِ نسخس خٲطرٕ گٔژھ آسُن شرعی کانٛہہ بیان۔ مثلاً قرآنِ مجیٖدس منٛز تہِ ہیٚکہِ بعضے ٲسِتھ کانٛہہ لفظ تیُتھ، ییٚمہِ سۭتۍ فِکرِ ترِ کہِ ہۄ کَتھ چھِ گٔمٕژ منسوخ۔ حدیث مبارکس منٛز تہِ ہیٚکہِ ٲسِتھ، سُہ چھُ تہِ بیٚیہِ موجوٗد آسان۔ مثلاً، "كنت نهيتكم عن زيارة القبور فزوروها فإنها تذكركم الآخرة۔" تہٕ صحابی زن دپہِ، "فلٲنۍ حُکم چھُ منسوخ"، کیٛاہ سُہ یِیا ماننہٕ؟ آ، سُہ یی ماننہٕ۔ تَتھ منٛز چھِ پَتہٕ یِمو مثال دِژمٕژ عائشہ رضی اللہ تعالیٰ عنہا ہٕنٛز، تِم فرمان، "فيما أنزل من القرآن عشر رضعات معلومات يحرم۔" قرآنِ کریٖم یُس نازل گوٚو، تَتھ منٛز ہسا اوس 10 لٹہِ دۄد چیوٚن چھُ حرام، معلوٗم یِم آسان، حرام کران رِشتہٕ۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، ییٚمہِ ساتہٕ کانٛہہ خاتوٗن کٲنٛسہِ بچس دۄد چھِ دِوان، أسۍ چھِ پتہٕ دپان، یہِ بچہِ بنیو أمِس خاتوٗنہِ ہُنٛد وۄنۍ فرزند۔ اگر بچی آسہِ، تیٚلہِ گٔے کوٗر، اگر بچہِ چھُ، تیٚلہِ گوٚوس نیٚچُو۔ تیٚلہِ سُہ أمۍ سُنٛد بچہِ بنیو، اَمیُک مطلب گوٚو، أمِس یِم زن باقٕے رِشتہٕ دار چھِ، تِم چھِ برابر أمِس دۄد چٮ۪ن وٲلِس بچس تِتھَے پٲٹھۍ رِشتہٕ دار بنان، یِتھ پٲٹھۍ أمۍ سٕنٛدٮ۪ن پننٮ۪ن بچن تِم رِشتہٕ دار ٲسۍ۔ وۄنۍ چھُ مسلہٕ یہِ کہِ یہِ رضاعت کر گژھِ ثٲبت؟ یہِ گژھِ ہا، مثلاً، واریاہ، تۄہہِ آسہِ بوٗزمُت اَتھ منٛز اختلاف تہِ۔ تَتھ منٛز چھُ کانٛہہ یہِ تہِ وَنان کہِ اگر اَکھ قطرٕ گوٚو تہٕ یہِ ہسا گوٚو۔ تہٕ کانٛہہ وَنہِ زیادٕ، کانٛہہ وَنہِ کَم، مگر عائشہ رضی اللہ تعالیٰ عنہا فرمایہِ، یُس زَن صحیح مسلمس منٛز رِوایت چھِ، کہِ قرآنِ کریٖمس منٛز ہسا اوس 10 لٹہِ دۄد چٮ۪نہٕ سۭتۍ چھُ گژھان رِشتہٕ ثٲبت، یعنی رضاعت ثٲبت، تہٕ یُس زَن رِشتہٕ پتہٕ چھُ کران حرام، یعنی تِم بنے پتہٕ بٲے بارٕنۍ، یِہِنٛزِ ماجہِ أمۍ بچن دۄد چیوٚو، تِم باقٕے بچہِ تٔمۍ سٕنٛدۍ بنے أمِس بٲے۔ تہٕ یہِ بنیو رِشتہٕ پتہٕ حرام۔ ثم نسخن بخمس معلومات۔ اَمہِ پتہٕ ہسا آیہِ تِم 10 لٹیُک دۄد چٮ۪نُک حُکم رضاعت کِس بارس منٛز منسوٗخ کرنہٕ پانٛژِ لٹہِ دۄد چٮ۪نہٕ کہِ حُکمہٕ سۭتۍ۔ یِتھ پٲٹھۍ چھُ تران فِکرِ کہِ عائشہ رضی اللہ تعالیٰ عنہا بذاتِ خود یہِ فرموو، "ثم نسخن"، پتہٕ ہسا آیہِ تِم منسوخ کرنہٕ۔ یہِ چھُ اکھ صحابی سُنٛد قول یُس زن نسخ کِس بارس منٛز حجت چھُ۔ القاعدہ، یہِ چھُ پتُک یہِ۔ امہِ پتہٕ چھِ تِم سمجھان کہِ أمۍ صحابین اگر کانٛہہ حدیث روایت کوٚر، اگر تتھ کُنہِ حدیثس سۭتۍ تضاد اوس گژھان، تعارض اوس گژھان، یی ماننہٕ ناسخ تتھ۔ کتھ؟ تُہۍ ؤنۍتو، عقلی طور چھا یہِ ضروٗری؟ مُمکِن چھا؟ مُمکِن چھُ۔ مُمکِنس چھُ، اِمکانس چھُنہٕ کینٛہہ، عقلن اتھ اِنکار۔ عقلن چھُ یہِ اِمکان کہِ یہِ ہیٚکہِ گٔژھِتھ، مگر ضروٗری چھا؟ ضروٗری چھُنہٕ یہِ کینٛہہ۔ ضروٗریَس منٛز ہیٚکہِ مزیٖد تہِ کینٛہہ مسلہٕ ٲسِتھ۔ تَتھ منٛز ہیٚکہِ، یۄس زَن مثال دِژمٕژ یِمو شرحَس منٛز، ابو ہریرہ رضی اللہ تعالیٰ عنہ ہٕنٛز روایت چھےٚ، "من مس ذکرہ فلیتوضأ"۔ ییٚمۍ زَن پَنُن شرم گاہَس اَتھٕ لوگ، سُہ کٔرِن وضوٗ۔ طلق رضی اللہ تعالیٰ عنہ ہٕنٛز روایت چھےٚ، "هل هو إلا بضعة منك"، یَتھ منٛز رسول صلی اللہ علیہ وسلمن تِم سوال کریو أتھۍ مسلہٕ کِس بارس منٛز، تِمو فرمووُکھ، "یہِ چھُ چون عضو اکھ جسمُک، یعنی اَمہِ سۭتۍ کَتہِ پھٕٹہِ وضوٗ؟" یَتھ منٛز یِمو لوٗکو ترجیحٕچ کوٗشِش کٔر، یا بعضہٕ وٲتۍ پتہٕ نسخس پٮ۪ٹھ، تِمو کیٛاہ کوٚر؟ تِمو دیُت أکِس حدیثس اَتھ پٮ۪ٹھ أتھۍ زمانہٕ کِس بارس منٛز ترجیح۔ مگر یِم چھِ لیکھان، "لا يقدم حديث أبي هريرة على حديث طلق"۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ہٕنٛز روایت یۄس چھےٚ، سۄ کۄس ہِش چھےٚ اَتھ منٛز؟ وضوٗ پھُٹنٕچ، یعنی شرم گاہَس سۭتۍ اَتھٕ لاگنہٕ سۭتۍ چھُ اِنسانَس وضوٗ پھُٹان۔ کینٛژھو لوٗکو دوٚپ، ابو ہریرہ رضی اللہ تعالیٰ عنہ ہٕنٛز روایت چھےٚ ناسخ۔ یعنی تِہُنٛد وَنُن چھُ یہِ چیٖز کہِ طلق رضی اللہ تعالیٰ عنہ بعد ہسا اوٚن تِمو ایٖمان۔ اس لیے تِہٕنٛز روایت ہسا چھِ ناسخ۔ کَتھ؟ یَتھ طلق رضی اللہ تعالیٰ عنہ حدیث منٛز رسول صلی اللہ علیہ وسلم فرموو، یہِ چھُ تُہُنٛد تان اکھ، یعنی کٕہٕنۍ، اَمہِ سۭتۍ کَتہِ پھُٹہِ وضوٗ؟ تہٕ تِہُنٛد مطلب چھُ کہِ یہِ ہسا گوٚو وۄنۍ منسوٗخ، وۄنۍ ہسا گوٚو ناسخ کہِ وضوٗ پھُٹہِ۔ مگر اَتھ کوٚر جمع علماو بدل پٲٹھۍ، یُس زن جمع تِہُنٛد چھُ تہٕ سُے چھُ بہتر، الحمدللہ، تَتھٕے کُن چھِ اکثر علماء تہِ گٔمٕتۍ۔ تِمو دوٚپ، ییٚتنَس چھُ جمع مُمکِن۔ گۄڈٕنٮ۪تھ چھَنہٕ یَتھ مسلس منٛز ترجیحٕچ تہِ ضروٗرتٕے۔ تہٕ وۄنۍ چہِ جایہِ کہِ تُہۍ دٔپِو پتہٕ منسوٗخ، پتہٕ ؤنِو منسوٗخ یَتھ بُنیادس پٮ۪ٹھ کہِ ییٚمۍ اسلام ژیٖرۍ اوٚن تہٕ سُہ بنیو ناسخ، یِمن چیٖزن ہٕنٛز ضروٗرت نسا چھَنہٕ کینٛہہ۔ جمع یُس تِمو کوٚر، تِمو فرموو حائل تہٕ بلا حائل، یُس تۄہہِ مسلہٕ بوٗزمُتُے چھُ۔ یعنی حائل اگر پردٕ پٮ۪ٹھ آسہِ، پردٕ پیٚٹھۍ اَتھٕ لگہِ اِنسانس، سُہ نسا پھُٹہِ نہٕ وضوٗ کینٛہہ۔ اگر پردٕ ورٲے لگہِ اَتھٕ اِنسانس، بلکہِ سُہ تہِ ووٚنُکھ یُس زن أنٛدرِم اَتھٕ، مانٛز اَتھٕ یَتھ أسۍ وَنان، نیٚبٕرۍ، اگر یہِ چھُ نیٚبٕرۍ اَتھٕ لگان چھُ، یہِ چھُ غٲر شعوٗری، غٲر ارادی۔ اِنسانس بعضے پَلو لاگنس کڑنس منٛز لگان، تہٕ سُہ نسا یی نہٕ ناقص ماننہٕ کینٛہہ۔ تہٕ تَتھ بجایہِ اگر یُس زن أنٛدرِم اَتھٕ لگان چھُ، یہِ چھُ ارادی طور لگان، ظٲہِر کَتھ چھِ، تہٕ یہِ یی ماننہٕ ناقص اَتھ بارس منٛز۔ یِم چھِ بٔڑۍ بٔڑۍ قواعد نسخ کِس بارس منٛز اہل حدیثو اختیار کٔرۍ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے رُت سمجھنُک پتہٕ رُت عملاونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.